نمسکار سارنٕے۔ سو آز بیٛاکھ اکھ ایپیسوڈ ہٮ۪تھ چھُس بہٕ آمُت تۄہہِ نِش۔ مےٚ چھُ یِہوٚے رِکویسٹ، پنُن ناو لیکھزیو، ییٚمہِ ساتہٕ تُہۍ لیکھان چھِو، تَمہِ ساتہٕ لیکھزیو ناو پنُن، کیونکہ تۄہہِ چھو پَیی مےٚ چھِ تھوڑا بہت دِقت گژھان ییٚتہِ۔ راجیو جی، ویلکم۔ جوتشنا، راجیو۔ نمسکار، نمسکار، نمسکار۔ پنکی جی، نمسکار۔ سمیتا، نمسکار۔ مےٚ چھُ پٮ۪وان یور کُن وٕچھُن، کیونکہ یہاں پہ جب تک آپ لوگ رجسٹر نہیں کرو گے خود کو، تب تک میرے کو دقت ہوتی ہے یہاں سے۔ Sumita is there, Raj Bakshi is there. Oh, फटाफटी 10-12 बंदे हो गए। Great, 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 great. रोजी, नमस्कार, नमस्कार। नमस्कार रोजी, नमस्कार। हाँ, आपका तो आता है सुमिता, बट नहीं, नहीं, I am not able to find you. नहीं सुमिता, आपका फेसबुक यूजर ही आता है। नहीं, नहीं, पहले आता था। पवन कुमार कौल जी, नमस्कार। Ramesh Malla is watching. नमस्कार रमेश जी। राज बख्शी जी, नमस्कार। Happy New Year, Happy New Year. Urzu, Sumita, Sumita, Urzu, Urzu, God bless. और I am sure कि आज के प्रोग्राम की सबको वेट। और ये इम्तियाज मीर साहब, कैसे हैं आप? पवन कौल जी, नमस्कार, नमस्कार। चलिए, हम लोग काफी लोग हो गए हैं, सो हम अपना प्रोग्राम शुरू करते हैं एक मुलाकात यादों के वर्क से, क्योंकि आज یُس اَسہِ، سُشیٖل ٹاک جی، نمسکار۔ یُس اَسہِ آز ییٚتہِ خصوٗصی مہمان چھِ اَسہِ بُلٲومٕتۍ ییٚتہِ۔ ہاں، آداب میٖن صاحب۔ کیونکہ وہ، تِم چھِ لیکھان زیادٕ پَہَن کٲشِر پٲٹھۍ، تہٕ بہٕ کَرٕ کوٗشِش کہِ کٲشِر پٲٹھۍ کَرو زیادٕ کَتھ۔ تہٕ اگر منٛزٕ آسہِ کانٛہہ ہِندی پٲٹھۍ تہِ، کوٗشِش کَرٕ بہٕ تٔمِس وَنہٕ بہٕ ٹرٛانسلیشن۔ مےٚ چھُ گۄڈٕ پانَس پٮ۪وان ٹرٛانسلیشن کَرُن۔ سو گۄڈٕنٮ۪تھ کَرٕ بہٕ مِکس کَرٕ بہٕ اَتھ منٛز۔ راجندر جج جی، ویلکم۔ سو آج کے مہمان آپ کو پتہ ہی ہے، بان صاحب، کوئی تعارف کے محتاج نہیں ہے، پھر بھی کیونکہ ہم ایک ملاقات جو کرتے ہیں، اس میں ہمارا ضروری ہوتا ہے کہ ہم جس شخصیت کو اس کے کام سے جانتے ہیں، بٹ اس شخصیت کے بارے میں جو اس کا پرسنل پہلو بھی ایک ہے، اس کو ہم جاننے کی کوشش کرتے ہیں۔ اور اس لیے میں نے بان صاحب سے کافی ٹائم سے میں پیچھے لگا ہوں بان صاحب کے کہ آپ آئیے ایک بار ہمارے پروگرام میں۔ تو آج ہم شکر گزار ہیں ان کے کہ انہوں نے آج ایگری کیا، تو آج ہمارے ساتھ وہ ہیں۔ بان صاحب نے اپنی جو شاعری کی جرنی شروع کی تھی 1965 میں، اور آج تک انہوں نے قریباً 300 سے زیادہ سانگز، شاعری، کٲشِر شاعری، غزلز، وژُن، آزاد نظم اور نیچرلی یہ جس کے لیے مین ان کو شہرت ملی ہے، وہ ہے سٹائر ؤنۍتوس یا ہیومرس ؤنۍتوس، وہ سب جو ان کے کافی جو ہے، مطلب گانے ہیں جو مٲنٛزِ رات کے دن یا کشمیر کی شادیوں میں گائے جاتے ہیں۔ آزے ووت میون بال یار۔ تو میں نے ان کو ریکویسٹ کی ہے کہ وہ بھی آج ضرور اس کے بارے میں ہمیں ہسٹری بتائیں، because that is one of this۔ بیٚیہِ یُس سٹارٹس منٛز یِمو کریو مٲنٛزے لاگے، کافی سارے ایسے ہیں جو میں انہی سے سننا چاہوں گا۔ اور اس کے سانگز کو جو ہے ہمارے کشمیر کے سب سے ٹاپ جو ہم مانتے تھے، جو محمد رفیع آف کشمیر بولتے تھے، غلام حسن صوفی صاحب نے گایا ہے۔ ایون بان صاحب کی جو ایک کیسٹ نکلی سٹارٹ میں، گلزار گنائی صاحب، ان کے ساتھ انہوں نے جو ایک پوری کیسٹ نکالی تھی، ہماری نینا جی، نینا سپرو ترسل جی کے ساتھ انہوں نے کافی گانے گائے ان کے۔ اور ایون جو ہے ہماری دیپالی جی واتل نے بھی ان کے ساتھ، ان کے جو کئی گانے ہیں، ان کو اپنی آواز دی ہے۔ سو، زیادہ ٹائم نہیں لیتے ہوئے میں بان صاحب کو اسٹیج پہ لے کے آتا ہوں۔ جیسے میں ہمیشہ بولتا ہوں کہ ہماری تالیاں آپ کے لائک اور آپ کے کمنٹس سے ہوتے ہیں۔ سو تالیاں ضرور دیجیے گا in the form of likes and comments, and please share کیجیے اس کو۔ میں بان صاحب کو آپ کے سامنے حاضر کرتا ہوں۔ نمسکار بان صٲب۔ نمسکار۔ تُہۍ چھِو مہراج ٹھیٖک ٹھاک؟ بِلکُل اصل پٲٹھۍ۔ بہٕ کرٕ گۄڈٕ پننِس زٕلٲنہٕ، کیازِ بہٕ چھُس گۄڈٕ پننِس قلمس سلام۔ بِلکُل، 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 بِلکُل۔ قلم چھُ بدلان سماجٕچ رٮ۪وایت، قلم کران زمانس تلُک پٮ۪ٹھ، قلمٕے چھُ سوٚمبران اَڈٕ پھٔلۍ ارمان، قلم ییٚلہِ نالان بنان چھِ داستان۔ مےٚ چھِ ونان ایس کے بان، اڑٮ۪ن جاین چھُ مےٚ بان کشمیٖری، اڑٮ۪ن جاین چھُ سری کِشن بان، اڑٮ۪ن جاین چھُ کیرلا بان۔ گوٚو واریاہو ناوو سۭتۍ مےٚ زانان۔ بہٕ چھُس تمام بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن آداب و نمسکار ونان۔ چوٗنٛکہِ وۄنۍ کوٚر اَسہِ گۄڈٕ یہِ شروٗع، بہتر چھُ أسۍ پرو تھوڑا سا صوٗفیانہٕ، کیازِ یُس بہت اچھا۔ گۄڈٕ کرو تتی پٮ۪ٹھ شروٗع۔ بِلکُل۔ وۄنۍ چھُ سوال اکھ، اگر أسۍ ہیٚرمہِ سٕنٛز عبادت کرو، کرو کِتھ کٔنۍ؟ یہِ چھُ اکھ بوٚڑ سوال اکھ۔ کیٛاہ وَنو؟ اتھ پٮ۪ٹھ چھُس بہٕ لٲنہٕ زٕ دپان چھُس، یی زانُن چھُم تی نا زونُم، یی زانُن چھُم تی نا زونُم، زٲنِتھ زونُم کیٛاہ؟ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ؟ بہت اچھے۔ ونتم کیٛاہ، پوٗزا ونتم کیٛاہ؟ سجدو سۭتۍ ڈٮ۪کہٕ رگڑوم، پھلٮ۪ن تہِ لٲجِم گرٛنٛد۔ سجدو سۭتۍ ڈٮ۪کہٕ رگڑوم، پھلٮ۪ن تہِ لٲجِم گرٛنٛد۔ صاحبِ ہوشن أنٛدری دوٚپنم تورُتھ پانس پھنٛد۔ صاحبِ ہوشن أنٛدری دوٚپنم تورُتھ پانس پھنٛد۔ عشقہٕ بٮ۪مارس واز کری کیٛاہ عشقس عشق دوا۔ عشقہٕ بٮ۪مارس واز کری کیٛاہ عشقس عشق دوا۔ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ۔ پوٗتھیا للواں وُمرا وٲژٕم پوتھِ بنیو بوہران۔ کِتابہٕ نہ؟ پوٗتھیا للواں وُمرا وٲژٕم پوتھِ بنیو بوہران۔ اچھرو سۭتۍ گر صاحب لبہِ ہے کۭتۍ وٕچھکھ ہے گیان۔ اتھ علمس نا اچھرُے آسان یی گوٚو علمِ جمع۔ اتھ علمس نا اچھرُے آسان یی گوٚو علمِ جمع۔ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ۔ آبا چھوم ٲب نہ تروم غسلٕے گوٚو بیکار۔ آبا چھوم ٲب نہ تروم غسلٕے گوٚو بیکار۔ یتھ پرہیز گوٚژھ تی مٔشرووُم، دپان چھُس پرہیزگار۔ زیوِ سۭتۍ لوٗکن دِل شِٹھرووُم، زیوِ سۭتۍ لوٗکن دِل شِٹھرووُم، تُجہِ زٲلِتھ گژھِ کیٛاہ؟ زالان مُشکہٕ تُجہِ۔ زیوِ سۭتۍ لوٗکن دِل شِٹھرووُم، تُجہِ زٲلِتھ گژھِ کیٛاہ؟ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ۔ کٕٹہٕ مستانن مۄٹھ دِژ زنٛگن کھرس مےٚ اوپُر گور۔ کٕٹہٕ مستانن مۄٹھ دِژ زنٛگن کھرس مےٚ اوپُر گور۔ باورٕ چھُس تہٕ ونتم ادٕ کیٛاہ گاشُر لاگیا شور۔ باورٕ چھُس تہٕ ونتم ادٕ کیٛاہ گاشُر لاگیا شور۔ منٛزٕ اٹھارس پٲتھٕر لاگکھ، منٛزٕ اٹھارس پٲتھٕر لاگکھ، اند ہٮ۪تھ گژھکھ فنا۔ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ۔ ٹانگو سۭتۍ نا کینٛہہ نا لاری، ٹانگو سۭتۍ کینٛہہ نا لاری، عملو سیٚزرا پان۔ ٹانگو سۭتۍ کینٛہہ نا لاری، عملو سیٚزرا پان۔ فاقو سۭتۍ وۄتھم سٲری ویکژٕے دَے سٕنٛزان۔ فاقو سۭتۍ وۄتھم سٲری ویکژٕے دَے سٕنٛزان۔ کاہ کاہ کنہِ گر بہہ زَنہِ لمنے توتہِ نا وۄتھی سۄ زانٛہہ۔ کاہ کاہ کنہِ گر بہہ زَنہِ لمنے توتہِ نا وۄتھی سۄ زانٛہہ۔ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ۔ پرمال پر زَنہِ پر چھُے پانس، ٲخرس کری چاک۔ پرمال پر زَنہِ پر چھُے پانس، ٲخرس کری چاک۔ وق سوٗرِتھ گر دَے چھُے ژھارُن بانو حٲصِل خاک۔ وق سوٗرِتھ گر دَے چھُے ژھارُن بانو حٲصِل خاک۔ وَژھِ وٲلِس سۭتۍ نادہ لایُس، وَژھِ وٲلِس سۭتۍ نادہ لایُس، معشوق گژھی فِدا۔ وَژھِ وٲلِس سۭتۍ نادہ لایُس، معشوق گژھی فِدا۔ ییٚمہِ پوٗزایہِ سۭتۍ صاحب ٹوٹھِم سۄ پوٗزا ونتم کیٛاہ، پوٗزا ونتم کیٛاہ، پوٗزا ونتم کیٛاہ، پوٗزا ونتم کیٛاہ، پوٗزا ونتم کیٛاہ۔ سپر مہراج، یہ تو بہت ہی ہائی قسم کی شاعری ہے اور صوفیانہ اس کا۔ جناب، بہٕ چھُس نہٕ لیکھان۔ بہت ہی اچھا سر، آپ نے شروعات کٔرٕو تۄہہِ بڑٕ جان۔ مےٚ چھُ وُزِنۍ یِوان، مےٚ چھُ وُزِنۍ یِوان، بہٕ چھُس قلم تُلان، بولان چھُ أنٛدرٕ بیٛاکھٕے، بہٕ چھُس صرف لیکھان، بس۔ یِہوٚے مہراج چھُ آسان، یِمن کٲشِر پٲٹھۍ وَنان مستان چھِ آسان، مستانگی منٛز چھُ مہراج سورُے یِوان لیکھنہٕ۔ چلو مہراج، بہت ہی اچھی شروعات، بہت ہی سندر جو ہے غزل ونو یا صوفیانہ کلام ونوس۔ बहुत ही अच्छा आनंद आया۔ اَتھ پٮ۪ٹھ وَنہٕ بہٕ اَکھ لٲن، اَکھ لٲن۔ ہاں، پلیز، ہاں، پلیز، پلیز۔ عٲلمَس گوٚیوس بہٕ، دوٚپمَس، مےٚ چھُنہٕ پَیی بہٕ کیٛاہ چھُس لیکھان، مےٚ چھےٚ راتھ کیُتھ وُزِنۍ یِوان، بہٕ چھُس صُبحن پَران، مےٚ کیٛاہ لیوٗکھ؟ سُہ ووٚن، دوٚپُن، تۄہہِ چھُنہٕ کِہیٖنۍ کَرُن، تُہٕنٛز گژھن اَرِ اَرِ لٲنہٕ سوٚمبراونہِ۔ پَتہٕ گژھِ أنٛدۍ أنٛدۍ تَتھ کَرُن وَزَن برابر۔ مےٚ یہِ کَرے نہٕ، پَرے نہٕ، مَرے نہٕ، ژھرے نہٕ، پَرے نہٕ۔ مےٚ ٲس یہِ گٔے تُکہٕ بٔنٛدی۔ مےٚ دوٚپ، نہ لَگے، مےٚ چھے نہٕ فیکٹری کھوٗجمٕژ کینٛہہ تہِ۔ مےٚ یہِ أنٛدرٕ نیرِ، بہٕ چھُس تہِ لیکھان۔ أتی بیوٗٹھُس أمۍ سٕنٛدسٕے دروازَس اوٗرِم پَہَن۔ دَپان چھُس، دَپیوم گۄرَس اَچھر ہیٚچھناوتَم۔ دوٗر چھُم واتُن، وَتہِ رَژھ ہاوتَم۔ سُہ ووت مٔتِلۍ پٮ۪ٹھ، بہٕ لَلوان وٮ۪ٹھٕ پھوٚر۔ دَم پھٔٹۍ سَپدِتھ دیُتُم پانَس ژوٗر۔ پَرُن چھُ ہاوان گَٹہٕ گٲشۍ راوٕنۍ، أمۍ پَرنَن ہیٚژ مےٚ پرٛان ؤڑراوٕنۍ۔ ژٔٹٕم ٹھِپِس دٲر، وُڑاوَے پانَے۔ بانو دَیَس منٛگ، پَرُن چھُے بَہانَے۔ اَتہِ چھُنہٕ پَرُن وَرُن آسان کِہیٖنۍ۔ सुंदर सर, सुंदर। مطلب آپ، اچھا، تُہۍ چھِو نا یہِ وَنان کہِ کُنہِ ساتہٕ ییٚمہِ ساتہٕ پانَے وُزان چھُ، تۄہہِ چھا یاد روزان یہِ کہِ تُہۍ چھِو لیکھان پَتہٕ تَمہِ ساتہٕ؟ اَمی وِزِ لیکھان، اگر رُکیوس تہٕ مۄکلیو۔ اچھا۔ یہِ چھُ بڑٕ مُشکِل۔ اچھا، یہِ چھُ تیٚلہِ وُڑان، یُس وُزان چھُ، یہِ چھُ وُڑان۔ او، اَتی چھُ لیٖکھِتھ تھاوُن، کیٛازِ یہِ چھُ بڑٕ مُشکِل۔ گوٚو، تُہۍ چھِو تھاوان تیٚلہِ اکھ ڈایری پانس سۭتۍ تیٚلہِ؟ آ، مےٚ چھِ چندس منٛز آسان۔ Oh yes, you have to write it down. Otherwise گٔے تو گٔے۔ تُہۍ بوٗزِو، 1968 منٛز اوس بٲتھ۔ بہٕ بوزناوو زٕ لٲنہٕ گۄڈٕ تَمچہِ۔ ہاں، ؤنِو، ؤنِو۔ بہٕ چھُس، بوٗزِو، بوٗزِو، ژَکہِ چھُس بہٕ در کوٚٹ۔ تیلک در، مہدیو در، تٔتی گوٚو ڈی پی در تہِ، ڈاکٹر گِرجا در، بالکایک در، شمس اللہ در، بہٕ گوس پرکاش در نیوٗ أنٛدرٕ۔ پتہٕ نیوٗنَس بہٕ منٛگتہٕ پننہِ پۄپھِ، کیٛازِ سُہ اوس اَسہِ گرس منٛز بال وِدوا، تہٕ میٲنۍ فادرن دوٚپنَس، بہٕ دِمے ژےٚ پنُن شُر، زایہِ لڑکی۔ دوٚپنَس، ہے، أمِس کیٛاہ کَرَکھ ژٕ، ژٕ رَٹُن یہِ۔ کوٚرنَس بہٕ تٔمِس حوالہٕ، بنیوس بہٕ بان۔ نَتہٕ چھُس بہٕ ژَکہِ پرکاش در نیوٗ أنٛدرٕ۔ اچھا، سوال چھُ یہِ زِ تۄہہِ ؤنِو کیٛاہ تام، تُہۍ چھِو مٔنٛزۍ اردو بولان کیٛاہ تام۔ مےٚ چھُ گژھان، مہراج، یہِ چھُ ژلان چھُ نیٖرِتھ تی ووٚنمو نا۔ تُہۍ بوٗلِو ہِندی، یہِ کٲشِر پٲٹھۍ۔ نہ، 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 بہٕ دِمہٕ تۄہہِ اَتھ تہِ جواب۔ بہٕ دِمہٕ تۄہہِ اَتھ تہِ جواب۔ اگر تۄہہِ اردو تہِ چھُو بولان، بوٗزِو، لاسٹ پوسٹِنٛگ ٲس مےٚ کھمبات، سُہ چھُ 100 kilometre from Ahmedabad. All India sales manager اوسُس بہٕ تَتہِ۔ اور آیہِ بۄنہٕ پٮ۪ٹھٕ، مطلب، تِمن دۄہن اوس نہٕ کینٛژن پروڈکٹن گُجراتس منٛز میلان پرمِشن، بۄنہٕ اوس نہٕ میلان کِہیٖنۍ۔ ڈائریکٹر جورا کھٔتۍ، یِم آیہِ، یِمو کوٚر دۄہ ڈِسکشن وِسکشن۔ مےٚ دوٚپ، ہتا کَتہِ تھاوَکھ بہٕ ییٚتہِ سمندر کِنارَس پٮ۪ٹھ؟ مےٚ دوٚپُکھ، پٔکِو مےٚ سۭتۍ احمد آباد۔ اچھا، یِمو منٛز چھُ مسٹر چٹرجی بنگٲلۍ، مگر پلیومُت حیدرآبادس منٛز۔ سو پرفیکٹ اردو۔ اَتہِ چھِ وَتہِ یِوان گام، تَتھ چھِ وَنان ترٛاج، تَتھ چھِ یہِ تالاب۔ أمۍ دوٚپ، دوٚپُن، بان صاحب، مےٚ دوٚپُس، ہاں جی۔ ارے آپ تو کوی ہو۔ مےٚ دوٚپُس، ہاں، چھوٹا سا تو ہوں۔ اچھا، ایسا سمجھیے، وادی کشمیر ہے، سانجھ کی بیلا ہے، برف گر چکی ہے، آگ جل رہی ہے، ایک شمع جل رہی ہے، آپ اس کے سامنے بیٹھے ہیں اور اتنے میں ایک حسینہ آتی ہے اور آپ سے سوال پوچھتی ہے۔ میں، حضور، یہ تو بتائیے، وہ حسینہ میری کیا لگتی ہے؟ میری ماں ہے، بہن ہے، بیٹی ہے؟ دوٚپُن، نہیں، نہیں، وہ آپ کی محبوبہ ہے۔ مےٚ دوٚپُس، واہ، آپ کے منہ میں گھی شکر۔ دوٚپُن، مےٚ دوٚپمَس، اچھا، یہ بتائیے، اسے سوال، دَپان چھُم، سوال بھی میں نے بتایا، تو شاعر کس کام کے؟ مےٚ دوٚپُس، حضور، یہ روٹری مشین نہیں ہے، اوپر سے پاؤڈر ڈالا، نیچے سے ٹیبلٹ نکلے گی۔ ارے، یہ شاعر ہے، اپنی مرضی کا مالک ہے۔ وۄنۍ چھُ اَتٮ۪ن چھُ ترٛوت یِوان، یورٕ چھُ بروڈا پٮ۪ٹھ سڑک یِوان، یورٕ چھُ احمد آباد گژھان، بہٕ چھُس اَتٮ۪ن چھُ کھیڑا برٛج، تران تران أنٛدرٕ گوٚو سرسوتی، جواب چھُ یہِ دیُن، مےٚ دوٚپُس، ہے، ہَنہِ ناسے ژھیٚنی نہٕ تہِ وَنہِ کینٛژھا۔ یہِ چھُ مےٚ وٕچھان، یہِ چھُ مےٚ، بہٕ چھُس لیکھان پھٹ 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 پھٹ۔ مےٚ دوٚپُس، چٹرجی بابو، اردو؟ دوٚپُن، بڑھیا آتی ہے سر، آپ تو فرمائیے ارشاد۔ دوٚپمَس، اب وہ جو حسینہ سوال پوچھتے، بولیے میں نے کیا جواب؟ دوٚپمَس، کبھی تنہا بھی تھے ہم تو تیری زلفوں کا سایہ تھا۔ کبھی تنہا بھی تھے ہم تو تیری زلفوں کا سایہ تھا۔ نہ پوچھو یار اب ہم سے کسے اپنا بنایا تھا۔ لبوں کی تشنگی باقی، لبوں کی تشنگی باقی، ارماں بھی ادھورے ہیں۔ تیری قربت میں ہی میں نے سکون دل تو پایا تھا۔ نہ پوچھو یار اب ہم سے کسے اپنا بنایا تھا۔ تیری مجبوریاں ہوں گی، دل عاشق کو کیا مانے۔ تیری مجبوریاں ہوں گی، دل عاشق کو کیا مانے کہ رب کے بعد اس نے سر تیرے آگے جھکایا تھا۔ ارے کیا بات، کیا بات۔ نشے میں ہوں مگر تجھ کو نہیں بھولا میرے ساقی۔ نشے میں ہوں مگر تجھ کو نہیں بھولا میرے ساقی، کہ پہلی بار تو نے ہی مجھے پینا سکھایا تھا۔ کیا بات ہے۔ تیری پازیب کی چھم چھم کہے تو آج بھی میری، تیری پازیب کی چھم چھم کہے تو آج بھی میری، بھلے اس راز کو تو نے تخیل میں چھپایا تھا۔ ارے کیا بات۔ بھلے اس راز کو تو نے تخیل میں چھپایا تھا، نہ پوچھو یار ہم سے کسے اپنا بنایا تھا۔ تیری مسکان کی شوخی ذہن میں اب بھی ہے باقی۔ تیری مسکان کی شوخی ذہن میں اب بھی ہے باقی، تجھے مہندی لگانے کا میں نے سپنا سجایا تھا۔ کیا بات، کیا بات۔ یار ہم سے کسے اپنا بنایا تھا۔ محبت کی زباں ہوتی تجھے اتنا ہی بتلاتی، تیری اک آرزو نے مجھے دیوانہ بنایا تھا۔ یوں ہر اک شام ہے آتی، یوں ہر اک شام ہے آتی، تیری یادوں کو دہراتی۔ بتا اے بھان کہوں کیسے، مجھے کس نے رلایا تھا؟ نہ پوچھو یار ہم سے کسے اپنا بنایا تھا۔ کبھی تنہا بھی تھے ہم تو تیری زلفوں کا سایہ تھا۔ پوچھو یار ہم سے کسے اپنا بنایا تھا۔ پوئٹری چھنہٕ لینگویج محتاج آسان کینٛہہ۔ مگر اکھ چیز کر بہٕ اپریشیٹ مہراہ، آپ کو ایک ایک الفاظ زبانی یاد ہے۔ بہت بہت کم لوگ ہوتے ہیں، کافی کم لوگ چھِ آسان یِمن یِتھ کٔنۍ چھُ یاد آسان۔ ایک ایک الفاظ میں دیکھ رہا تھا کہ پتہ نہیں خبر کر آسیو تۄہہِ پٔرمٕژ۔ یہِ چھِ مےٚ آز پٔرمٕژ 1996۔ بان صاحب، کمال ہے آپ کے، بان صاحب۔ تیٚلہِ بوٗزِو اکھ سیکنڈ، مےٚ چھُنہ یاد آسان۔ وۄنۍ چھُ مےٚ گژھان دُلۍ برٲر۔ It was 1973، میں انکم ٹیکس ڈپارٹمنٹ میں تھا، تو مجھے دنیا سے نفرت ہو گئی۔ ریزن؟ ریزن یہ تھا کہ مجھے رشوت کھانی نہیں تھی۔ بعد میں میں نے ریزائن کر دیا، مےٚ دوٚپ ژھٕنُس لعنت۔ مےٚ مہرا کٔر کٲم، مےٚ اوٚن سفید کپر ژادر ؤجِم، دۄدٕ کپ زٕ گِلاس بۄنہٕ کنہِ، مطلب کوٚرُم شرانا دوانا تہٕ دوا پھٔلۍ ہن کھیٚیَم تہٕ سوٗنٛچُم بہٕ ہسا ووتُس ہیوٚر۔ 2:45 بجے راتھ چھُس بہٕ وٕچھان أچھ مٕژراوان، اَتہِ چھِ یِوان پننہِ تالو پچہِ بوزنہٕ۔ دَپان چھُس، دَپان ہے لُکھ ہوٗرٕ چھِ یِوان یا یَمدوٗت، ییٚتہِ نہٕ کٕہٕنۍ، ییٚتہِ بہٕ یوت چھُس۔ 2:45 بجے راتھ 1973، بہٕ مہرا ووٚتھُس تھوٚد، مےٚ دوٚپ نہ، اَتہِ چھُ پلاسٹِکُک جگ۔ بہٕ چھُس کُنُے زوٚن امرتسرس منٛز تِمن دۄہن۔ پلاسٹک جگس منٛز تِم ترٛیش چیٚم، مےٚ دوٚپ نہ، یہِ گژھِ مےٚ یاد روزُن۔ تُلُم کلم سۭتۍ لیکھان، اٹھا کے لاش اپنی کاندھے پہ چل دیے ہم۔ مطلب روح تہٕ جسم کوٚرُم الگ۔ اٹھا کے لاش اپنی کاندھے پہ چل دیے ہم، بولی حیات ہم سے، اے مریدِ اجل، تیری تقدیر میں ہے رونا، وہ الم ہو یا عدم۔ بھیجا تو تجھ کو اس نے وفا جاننے کی خاطر، بھیجا تو تجھ کو اس نے وفا جاننے کی خاطر، اشکِ رواں و دردِ صنم پہچاننے کی خاطر۔ گھبرا گیا ہے تو آغاز دیکھ کر ہی، طائر کی قیمت لگتی ہے پرواز دیکھ کر ہی۔ ملا کے خاک خاک میں تڑپا نہ اپنی روح، آخر استادہ ہوگا ہی صفِ مجرموں میں تو۔ کافر و بندۂ خدا ہوں گے چار سو، فریاد جسم کرے گا اور جواب دے گا تو۔ کٹ کٹ کے ہی ہیرا بنا کسی مہ جبیں کی شان، کٹنے سے ہی پتھر بنا خانۂ خدا کی جان۔ کاٹے کٹے نہ روح پر کٹتی ہے زندگی، شاید وصال ہو سکے سن لے جلی کٹی۔ وہ دیکھ جا رہا ہے کوئی جہان سے، وہ دیکھ جا رہا ہے کوئی جہان سے، روکے رکا نہ کوئی اس مقام پہ، جانا تجھے بھی ہوگا، جانا تجھے بھی ہوگا کوسِ قضا کے پار۔ مڑ چل ذہن کو کر بیدار، اے بھان دفنا دے ہر غم، تیری تقدیر میں ہے رونا، وہ الم ہو یا عدم۔ کیا بات سر۔ مطلب مجھے لگتا ہے وہ جو حادثہ ایک آپ کے ساتھ ہوا ہے، شاید اس نے ایک اور بان جو شاعر بان ہے اس کو جنم دیا۔ بالکل صحیح ہے نا؟ شاعری تو ایکچولی چھُس بہٕ أرنہِ مالہِ ہٕنٛز شیٚیِم پیٖر۔ Let me tell you my introduction. میں أرنہِ مال ٲس تَس سۭتۍ شیٚیِم پیٖر، تٔمِس أرنہِ مال۔ أرنہِ مال، یس۔ تٔمۍ سُنٛد ہسبنڈ گوٚو مُنشی بھوانی داس کاچرو، سُہ رُنۍ واریوٗ۔ سُہ اوس فارسی ہُنٛد بوٚڑ بارٕ عٲلِم، تٔمِس چھِ بحرِ طویل پویِم، مگر سُہ چھُ آز تہِ ماننہٕ یِوان فارسی منٛز the best poem. اچھا، أرنہِ مال تہٕ یہِ گوٚو یہِ۔ مےٚ ٲس گرِچ نانۍ چھِ درس دار سایڈس امراوتی، تٔمۍ چھُ لیوٗکھمُت، ناو چھُ محمد سٲکِن سِگڈافر۔ مےٚ اوس پنُن بایولوجیکل فادر چھُ، تٔمۍ چھُ لیوٗکھمُت کوا زانہٕ کوٚت گٔیَم مےٚ پٲرۍ زٲنی، لٹہِ اکہِ کرے نہ مہربٲنی۔ سُہ اوس تھوڑا دیوانی سانگس لیکھان۔ مےٚ اوس اکھ پیٚتٕر، سُہ اوس فارسی۔ خاندانی جو آپ کو پھر وراثت میں ملا ہے۔ وراثت ہے سر، ایسا نہیں ہوتا ہے۔ ییٚلہِ مےٚ گۄڈٕنِچ پویِم پوٚر، وۄنۍ بوٗزِو 2 مِنٹ، وۄنۍ گۄڈٕنِچ پویِم مےٚ پٔر، میانہِ نانہِ گرِ تٔمِس ووٚتھ یِتھ کٔنۍ اوٚش، مےٚ جِگرِ ژٕ کیٛازِ وَدان؟ دوٚپُن بہٕ ہسا سونٛچان ییٖتۍ شُرۍ ہے زاے، یہِ پویِم کوٚت گٔے؟ وٕچھ تہٕ سۄ پویِم کیٛاہ ٲس؟ یہِ پویِم کیٛاہ ٲس؟ تَتھ زمانَس اوسُس بہٕ MSc کران۔ بہٕ آس سُلی یونیورسٹی پٮ۪ٹھٕ، اَسہِ چھُ سِگڈافرَس کَتھ ییرَس منٛز؟ کَتھ ییرَس منٛز؟ It was session 67-69. I have done MSc in zoology department, ہیلمنتھالجیَس منٛز آس بہٕ فٔسٹ کلاس۔ اچھا، بوٗزِو تُہۍ، پَتہٕ مہرا گٔے کٲم تہٕ سُہ چھُ راتہٕ موٚنٛگُن۔ أمۍ کوٚر ہو ہو ہو، حسبِ معموٗل گٔے بجلی، نیُک نیُک روٗد، دوٚپمَس، "یہِ کیٛاہ سا ژےٚ نا خۄش؟" بہٕ آس سُلی گرٕ، روٚٹنکھ گوٚو کیٛاہ؟ ہُہ ووٚتھ وۄنۍ أنٛدرِم، أمِس چھُ وَنُن کیٛاہ تام۔ سُہ تُل قلم۔ یہِ مہرا لیوٗکھ مےٚ، دَپان چھُس، بِہِتھ اَنٛد کُن ژٔٹِتھ ماے سٲرٕے، ژھٮ۪پھ دِتھ گَٹہِ منٛز، یہِ اوس راتہٕ مۄغلا۔ کوٚرُس اکھ سوالا، ژٕ نیرکھ نا گاشس؟ پھیرکھ نہ چمنس تہٕ نیرکھ تماشس۔ دُہُل کیازِ روتُل ژےٚ روتُل دُہُل چھُے، ژٕ ما روٗشمُت چھُکھ، ژٕ ما چھے کُنی دٕے؟ دوٚپُن روٗشمُت چھُس، نہ چھَم کٲنٛسہِ ہٕنٛز دٕے۔ وٕچھ کیٛاہ بہٕ گاشس نادانہٕ وَنسٕے۔ ہۄچھمٕژ یٔمبٕر زَن، دَم پھٔٹۍ کوستوٗر، ترٛہریمٕژ کُکِلا، گرٛدو نِش بِہِتھ دوٗر، نژان تہِ پٲژ تَے بوٚچھ پانٛژھ ژٲرۍ کاو۔ أتھۍ کٔنٛڈۍ زارس چھا چمن ناو؟ کۄکٕر زاگہِ پوٗتِس، وژھرِ گاو دامس، سٕہہ گاسہٕ ژاپان ہکر درٛاے شِکارس۔ شاٹھس چھُ سبزار، ٲبی چھُ ڈولان، اَوَے چھُس بہٕ آسان روتلہِ بولان۔ بہٕ چھُس ٹھیٖک اَتہِ منٛز، مےٚ گاشس تہٕ یی وار، بانو اَماپوٚز گَٹہِ منٛز چھُ یہِ سمسار۔ یُتھُے مےٚ یہِ پویِم بوزناو نا نانہِ، ہے مہراج، تٔمۍ کوتاہ ووٚن، مےٚ ووٚنُس، جِگرِ، کِہیٖنۍ پرواے چھُنہٕ۔ مےٚ ووٚنُس، وٲژ مےٚ نِش، بہٕ رَنٛزناوَن، کِہیٖنۍ پرواے چھُنہٕ، ژٕ روز نِشچِنت۔ اچھا، وۄنۍ چھُس، تۄہہِ کوٚروٕ سیٖریَس پٲٹھۍ شروٗع، تھوڑا سا پَکو أسۍ پنٛنِس لہجس کُن۔ نہیں، بہت آنند مہراج، وٕچھِو مہراج کیٛاہ چھُ آسان۔ آپ کا جو سب سے بڑا جو میں دیکھ رہا ہوں کہ وُزان چھُ أنٛدرٕ، چھُ وُزان أنٛدرٕ۔ یس، وۄنۍ میں وٕچھان چھُ۔ میٲنِس قلمس چٲنی وُزنا، ژٕے وِگنیا چھکھ بٲتن منٛز۔ میٲنِس قلمس چٲنی وُزنیا، ژٕے وِگنیا چھکھ بٲتن۔ یہِ مہراج چھُ وُزِن، بہٕ چھُس نہٕ پانہٕ کِہیٖنۍ لیکھان۔ تُہۍ ؤنِو مےٚ تَتھ سا یَتھ پٲٹھۍ لیکھ، I can not. بہٕ چھُس سیوٚدُے وَنان، سوری سر، I can not. I can یی پانے۔ یی پانے۔ وٕچھِو کیٛاہ گوٚو۔ بہٕ چھُس أکِس گَرَس گوٚمُت۔ بہٕ اوسُس تورٕ یِوان، تَتہِ ٲس تِمَن ماتا جی اَکھ نا، سۄ ٲس بَڑٕ جان کٲشُر بولان۔ دوٚپنَس، "ژےٚ کَتہِ یہِ ہیوٚچھُتھ؟" دوٚپُن، "ہیٚچھنی نِش۔" دوٚپُن، "مےٚ ہیوٚچھ پنٛنی پیٚچہِ نِش۔" سۄ بہٕ اوسُس أتی کَران۔ اَکہِ دۄہ چھِ یہِ کُنی زٔنۍ بِہِتھ۔ مےٚ دوٚپُس، "ہے، مےٚ باسان تُہُنٛد زامتُر بَچہِ چھُ، یہِ چھُ بَڑٕ شاید دُرہاے بَلاے لٔسِتھ، رَتھ ژھیٚپۍ لٔسِتھ، یہِ چھُ میٛانہِ کورِ تھۄکَن اَتھٕ داران۔" مےٚ دوٚپُس، "ہے، نۄشہِ ہُنٛد کیٛاہ دٔلیٖل؟" دُرہاے زہر باد پیٚیہِ تہٕ مےٚ دوٚپ، "کیٛاہ گوٚے ژےٚ؟ ژےٚ کیٛاہ سا؟" سُہ اوس IT سۭتۍ نوکری کَران، سُہ اوس پٔرمٕژ لیٖچھمٕژ، یہِ ٲس NO پاس۔ اَتہِ اوس زبردست جنریشن گیپ۔ اچھا، مےٚ دوٚپمَس، "وۄنۍ وَن ژٕ اَکھ کَتھ۔" اچھا، پَتہٕ دِتِن بارو پنٛنہِ سۄنہِ ہِنٛز۔ مےٚ دوٚپمَس، "کیٛاہ دٔلیٖل؟ سۄنہِ کیٛاہ؟" مےٚ دوٚپ، "سۄ تہِ جان چھِ سۄ۔" دوٚپُن، "نہ سا، سۄ چھے کَلَے شِکَس لٔدِمٕژ۔" "کیٛازِ؟" دوٚپُن، "دَپیومَس، یہِ کوٗر سوز تہٕ رٮ۪تھ کھنٛڈ مےٚ نِش۔" مےٚ دوٚپُس، "اگر رٮ۪تَس ژےٚ نِش روزِ، تیٚلہِ کَتھ کوٚت کوٚرتَس خانٛدر؟" مطلب، أمۍ یہِ ڈایلاگ ؤنۍ، یِم سوٚمبرٲے مےٚ سٲری۔ بوٗز، أتھۍ بَنیو بہٕ، دَپان چھُسَس، یہِ چھُ وۄنۍ وَنان، یِکھنا مالہِ ہُنٛد روزی رٮ۪تھا۔ یِکھنا مالہِ ہُنٛد روزی رٮ۪تھا، سیٖنہٕ مٕژرِتھ کَرہو کَتھا، مےٚ چھَم چٲنی أنٛدرِم سَتھا، گۄڈَے دَپتَم ہَش چھے سیٚزٕے۔ پرٛٮ۪تھ کانٛہہ کوٗر یُتھُے واتہِ چھِ نا مالہِ ہُنٛد، گۄڈٕ نِش سَمٕجھ تٔمِس ہَش چھے سیٚزٕے۔ گۄڈَے دَپتَم ہَش چھے سیٚزٕے، تَسٕنٛز مٲج مےٚ چھے ویٚزٕے، تٔمۍ اوس نۄشَن کوٚرمُت کرٛۄتھا، یِکھنا مالہِ ہُنٛد روزی رٮ۪تھا۔ دَپان چھَس، برتھا چھُے نا مُلہٕ چور، پرٛٮ۪تھ کٲنٛسہِ ہَشہِ چھُ بوزنہٕ یِوان پَنُن زامتُر چور۔ برتھا چھُے نا مُلہٕ چور، زانٛہہ ما سوٚمبرِن آنہٕ ژور، فقط بوزِ ہے ماجہِ ہٕنٛز کَتھا۔ یِکھنا مالہِ ہُنٛد روزی رٮ۪تھا۔ ہیہرس زن چھُے صحت ڈیوٚلُے۔ ہیہرس زن چھُے صحت ڈیوٚلُے، کتھِ تل باسیوم سُہ تہِ چھُے ہوٚلُے، دَپ یہِ گٔے گٲمٕژ کتھا۔ ووٚٹُن تٔمِس بِچٲرِس پٹھ۔ دَپ یہِ گٔے گٲمٕژ کتھا۔ یِکھنا مالہِ ہُنٛد روزنہِ کتھا۔ زیادٕ گژھِ نہٕ گریُک کھیوٚن۔ زیادٕ گژھِ نہٕ گریُک کھیوٚن۔ ژےٚ چھُے نیرُن ٲخرس بِہُن۔ ژےٚ چھُے نیرُن ٲخرس بِہُن۔ دَپان چھِ، زٲمن زن چھُے أنٛدری وٮ۪ٹھان۔ زٲمن زن چھُے أنٛدری وۄٹھان، یِکھنا مالہِ ہُنٛد روزِ نہٕ۔ مٔنٛزۍ مٔنٛزۍ گژھکھ ہاوُن بُتھ۔ مٔنٛزۍ مٔنٛزۍ گژھکھ ہاوُن بُتھ۔ تَگہِ أچھن وٲلۍ زِ وُتھ۔ اوٚش نا؟ تَگہِ أچھن وٲلۍ زِ وُتھ۔ مجنوٗن کَرِ یہِ پانے کَتھا۔ مجنوٗن کَرِ یہِ پانے کَتھا۔ یِکھنا مالہِ ہُنٛد روزِ رٮ۪تھا۔ دَپان چھُس، پانے وٕچھ تہٕ مٲلِس کُن۔ پانے وٕچھ تہٕ مٲلِس کُن، اَکی کرٛیٚکہِ چھُ ژاران سیُن۔ اَکی کرٛیٚکہِ چھُ ژاران سیُن۔ مرد گوٚو تُرُن وۄٹھا، یِکھنا مالہِ ہُنٛد روزِ رٮ۪تھا۔ دَپان چھُس، اَتہِ زَن گوٚمُت یَمَس تہِ بوٗل، گوٚو مَرانٕے چھُنہٕ کانٛہہ۔ اَتہِ زَن گوٚمُت یَمَس تہِ بوٗل، بَڑٕ ہَے چھِنَے دِتمٕتۍ موٗل۔ بَڑٕ ہَے چھِنَے دِتمٕتۍ موٗل، گۄڈٕ چھِ باسان شَنٛڈٕ مَٹھا۔ یِکھنا مالہِ ہُنٛد روزِ رٮ۪تھا۔ دَپان چھَس، بَتَس گژھٮ۪کھ تھاوُن وانٛٹھ۔ بَتَس گژھٮ۪کھ تھاوُن وانٛٹھ، ژٲپۍ سۭتۍ کھسٮ۪کھ پرٛاژن ٹاٹھ۔ ژےٚ کُس ہاوی یِژھ وَتھا؟ دَپان چھَس، دٕرکاکَنۍ گٔے پِترٕنۍ پرٛٲنۍ۔ دٕرکاکَنۍ گٔے پِترٕنۍ پرٛٲنۍ، گرا چٲنۍ تہٕ گرا میٛٲنۍ۔ تَس گژھِ کَڑٕنۍ اورچی کَتھا۔ تَس گژھِ کَڑٕنۍ اورچی کَتھا۔ کوٗری لٔجہم بَڑِ گَرِ دانَس۔ کوٗری لٔجہم بَڑِ گَرِ دانَس۔ دَپان چھَس، کرٛنٛز چھُے گوٚمُت موسم پانَس۔ کرٛنٛز چھُے گوٚمُت موسم پانَے۔ ہَش چھے ٹِنہِ گُر، یہِ تہِ گٔے ترٛٹھا۔ ہَش چھے ٹِنہِ گُر، یہِ تہِ گٔے ترٛٹھا۔ یِکھنا مالہِ ہُنٛد روزِ رٮ۪تھا۔ کیٛاہ کَرٕ؟ دَپان چھِ، زٮ۪تہٕ چھُم، بہٕ چھَس مٲج۔ کیٛاہ کَرٕ؟ زٮ۪تہٕ چھُم، بہٕ چھَس مٲج، چانہِ فِکرِ مےٚ نیٚنٛدٕر گٲج۔ وۄنۍ چھُس بہٕ اینڈس پٮ۪ٹھ دَپان، بانو، کورِ ہاو رٕژ وَتھا۔ بان صٲب، کورِ ہاو رٕژ وَتھا۔ بہت اچھا۔ یِکھنا مالیُن روزِ رٮ۪تھا، سیٖنہٕ مٕرِتھ مٕژرِتھ کرہو کتھا۔ تۄہہِ چھو پتہ پرابلم کیٛاہ چھِ؟ یہِ کوٗر تہٕ أمۍ سُنٛد شُر، یہِ چھُ أمِس بڑٕ ٹوٹھ آسان۔ گرس أکِس اوس بوٚڑ دۄہ۔ أمۍ کٔر کٲم، شیٖن چھُ پیومُت، أمۍ أنۍ لیفا، أنۍ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ ؤلِو شالہٕ پھاکھ کٔرِو، پانہٕ رٔٹٕن کانٛہہ چھِ بِہِتھ۔ وۄنۍ چھُ شُر تہٕ پونٛسہٕ، یہِ گوٚو ہیوٗ۔ یِمو ہیوٚت اکھ أکِس لتہٕ وتہٕ، اکھ لتھ آیہِ أمِس بُجہِ۔ ہے، ہتا یِم کسُن چھو زنٛگابہٕ، زنٛگابہٕ گٔے ویٚچھِ زنٛگہٕ۔ یہِ ووٚتھُس، اچھا۔ یہِ چھے میٲنۍ جنٛگ۔ نتہٕ لٔج سا یا بلاے، یِم چھے چانہِ زنٛگوٗرِ۔ وۄنۍ روٗز نہٕ یہِ زنٛگ تہِ، یہِ بنے مِنی زنٛگ۔ اگر زنٛگاب، یہِ چھا کورِ ہُنٛد نیٚچوٗ؟ بنے زنٛگوٗرِ۔ یہِ چھُ، اتھ کیٛاہ کٔرِو تُہۍ؟ یہِ چھُ لول۔ چلو، سوال کیٛاہ چھُ تۄہہِ کرُن؟ مہراج، بس یہی تو آپ سے ہی تو یہی باتیں جاننی ہے، مگر چلو، تۄہہِ دیُتوٕ مےٚ یُس اَسہِ مین فارمیٹ چھُ آسان، تَتھ منٛز اوس، تۄہہِ کیٛاہ چھُ ایجوکیشن، تۄہہِ ؤنِو، تۄہہِ چھُو کوٚرمُت مہراج، بٹ سٹارٹ کَتہِ پٮ۪ٹھ کوٚروٕ تۄہہِ؟ سٹارٹ کوٚر مےٚ پرایمری۔ بہٕ مہراج گوس ایکچولی شیٚیِمہِ، اکھ جماعت چھِ مےٚ کٔشیٖرِ منٛز شیٚیِم، ڈی اے وی سکوٗل امراگل۔ ستمہِ پٮ۪ٹھ ووتُس بہٕ برابر prep, DAV Higher Secondary School Amritsar, تَتہِ اوس ہندو سبھا کالج۔ آ، تِمن، مےٚ چھُ پنجٲبۍ پوٚرمُت 10مِس تام۔ بہٕ چھُس پنجٲبۍ فٔسٹ کلاس بولان۔ تٔمِس چھُنہٕ تران فِکرِ یہِ کُس چھُ۔ سُہ چھُ دَپان، بہٕ چھُس پرٛژھان، ژٕ وَن تہٕ یُس پنجٲبۍ کَتہِ چھُ وَنان؟ بہٕ چھُس امرتسرُک۔ امرتسر پنجٲبۍ گوٚو ٹھیٹھ پنجابی۔ ہاں، ٹھیٹھ پنجابی۔ اُڑی چڑیا کُبا، یِم گٔے سٲری پنجٲبۍ فریزز اینڈ ؤربز۔ تَتہِ کوٚر مےٚ پرٛٮ۪پ، تِمن اوس پرٛی میڈیکل آسان۔ پَتہٕ کوٚر مےٚ BSc from SP College Srinagar۔ پَتہٕ کوٚر مےٚ MSc in zoology department، اَتہِ J&K university تِمن دۄہن آسان۔ تہٕ بہٕ مہراج MSc۔ پَتہٕ کٔر مےٚ، تۄہہِ کوٚروٕ جاب شروٗع IT department منٛز۔ 6 رٮ۪تن کوٚر مےٚ PhD۔ چوٗنٛکہِ مےٚ ٲس آمٕژ، بہٕ اوسُس فٔسٹ کلاس فٔسٹ آمُت تھرموکل گرُپس منٛز، مےٚ اوس ناو پٮ۪ٹھ کَنہِ۔ یہِ مہراج ژوٚٹُکھ، یہِ ژوٚٹُکھ ناو، اَتہِ مہراج کھولُکھ بیٛاکھ ناو بۄنہٕ کُنی۔ حالانکہِ بہٕ چھُس یِمن دۄہے وَنان، مےٚ ؤنۍ تو، بہٕ چھُسا کِنہٕ نہ؟ ہے، ژےٚ کیٛاہ مِنت تھوٚوے، ژےٚ پٮ۪ٹھ کَنہِ چھُکھ؟ ایکچولی مہراج اوس مےٚ آمُت زوٗ سوسایٹی آف کیلکٹا پٮ۪ٹھ آفر۔ مےٚ ترٛایہِ تِم سارے، کیٛازِ بہٕ اوسُس نا PhD کران۔ مےٚ چھُ یاد، گٔژھِم پروفیسر رینا صٲبَس، تٔمِس آو اوش، دوٚپ، ہے، گوٚو کیٛاہ ژےٚ؟ 6 رٮ۪تھ پَرٕ ہا ووٹ مےٚ سارے سلایڈ ولایڈ کوٚرمَس، مےٚ اوس پَتہٕ اگر کانٛہہ بَچہِ یی نا، تٔمِس دِ سٲرٕے کٲم چھَس کٔرِتھ۔ دوٚپُن، ژےٚ کیٛاہ گوٚو؟ مےٚ اوس، جس کھیت سے ہونا دہکان کو میسر روزی، اس کھیت کا گوشہ گندم کو جلا دو، بہٕ ہسا کرٕ ڈپارٹمنٹس ہمیشہِ خٲطرٕ لَوٕ۔ ژٕ آس وۄنۍ انکم ٹیکسس منٛز۔ انکم ٹیکسس منٛز دِتۍ مےٚ امتحان، بنیوس تَتہِ۔ مہراج گٔے کٲم، مےٚ نہٕ پَیی، بہٕ تھوٚوُس تِمو incharge special investigation branch. 132A چھُ مےٚ پاور سٔرچ اینڈ سیٖزر۔ یہِ کیُتھ پوسٹ چھُ؟ اچھا، مےٚ نہٕ پَیی، میون ایسسٹنٹ پَنُن رُشوت تہِ رَٹان، میون تہِ رَٹان۔ اورٕ آو بُڈٕ سِکھا اکھ، ہے میٲنۍ فایل، مےٚ ووٚنُس، ہے چٲنۍ فایل وۄتھِ نمبرس پٮ۪ٹھ۔ دوٚپُن، ہے مےٚ چھُنہ سیوا کوٚرمُت۔ کٔمِس؟ دوٚپُن، یہِ کیٛاہ چھُ، وۄنۍ ناو ہٮ۪مہٕ نہٕ کینٛہہ تہٕ أمۍ سٕے پرٛژھ۔ مےٚ دوٚپُس، تۄہہِ کیٛاہ گوٚو؟ دوٚپُن، ہے مےٚ چھِ کورِ، ژےٚ ہیوٗ صاحب کَتہِ بَنہِ؟ تہٕ ژٕ کر کٲم، ژٕ گژھ یِتھَے کٔنۍ نہ رَٹان، بہٕ گژھٕ رَٹان، بہٕ والہٕ کورِ۔ مےٚ دوٚپُس، ژھٕن سا لانہٕ، پرٛانیو ووٚنمُت۔ سُہ بُڈٕ ووٚتھ مےٚ۔ تٔمۍ ییٚلہِ گُلۍ گٔنٛڈۍ نا یِتھ کٔنۍ نمسکار کوٚر مےٚ، بہٕ گوس تھوٚد ؤتھِتھ۔ مےٚ دوٚپُس، ژٕ چھُکھ مےٚ بُڈِ بَبَس برابر، ژٕ کیٛازِ یہِ کران؟ تٔمۍ وٕچھِو نصیحت کیٛاہ کٔر، دوٚپُن، پُتر، جے کم جوڑیا ہوندا ہے تے آکڑن دی کی لوڑ ہے؟ گوٚو اگر وِنمرتا سان کانٛہہ نرمی سان کانٛہہ کٲم وَنان چھِ، تَتھ ترٛکھ جار کَڑُن مطلب کیٛاہ چھُ؟ مےٚ دوٚپُس، ہے، مےٚ روزِ چٲنۍ یہِ کَتھ وُمرِ یاد۔ پُتر، جے کم جوڑیا ہوندا ہے تے آکڑن دی کی لوڑ ہے؟ پَتہٕ ترٛوو مےٚ سُہ تہٕ آس DAV school رینا، کیٛازِ بہٕ اوسُس ژھانٛڈان نوکری۔ DAV بنووُس تَتہِ ساینس ٹیٖچر 1974، ساینس ٹیٖچر۔ تَتہِ کوٚرُم پروگرام، شیخ صٲب بُلوو ایز چیف گیسٹ۔ اَدٕ کیٛاہ، سُہ گوٚو تیُتھ پٲٹھۍ، مےٚ چھُ وَنان DSP، جناب بنٛد کٔمِس کیٛازِ؟ دوٚپُن، لُکَن ٹھہر پَننہِ مٕتۍ۔ مےٚ سا 74س منٛز نارمل کٔشیٖر سٲرٕے۔ مےٚ ووٚن مایکہِ پٮ۪ٹھے، ہے، بہٕ ترٛاوٕ گیٹ یَلہٕ، ژھۄپہٕ دَپ کٔرِتھ بِہزیو۔ لُکہٕ لٔج بَڑٕ آسان، تَتہِ اوس سُہ بوٚڑ گرٛاوُنٛڈ، آو سورُے بٔرِتھ۔ پَتہٕ چھُ شیخ صٲب پرٛژھان پرٛوفیسر موٹوٗ صٲبَس، ہے، یہِ کۄس بَلاے؟ دوٚپ، أمۍ تَران فِکرِ، یہِ بَلاے کیٛاہ چھُ؟ یہِ چھُ یُتھُے۔ بٲتھ تہِ لیکھِ پانَے، سکرپٹ تہِ لیکھِ پانَے، ڈایریکٹ، کیٛازِ مےٚ چھُنا کلا کیندرَس منٛز کٲم کٔرمٕژ۔ مےٚ چھُ کلا کیندرَس منٛز سومناتھ سادھو، ترٛیلوٗناتھ داس، اَتھ کیٛاہ چھِ وَنان، یُس زَن یہِ ہیدے گُرُٹ، رامہٕ لگے چانہِ ریٖلایے، تَس سۭتۍ، پرانا شونگ، یِم چھِ دۄشوَے اَسی سۭتۍ سٹارٹ کوٚرمُت اَتھ منٛز۔ آرام حرامَس منٛز وید غریٖب داس سُنٛد رول ڈرامہ فیسٹِولَس منٛز۔ تہٕ اَتھ منٛز سُہ جگن ناتھ جی اوس، سُہ کھوٚت ہیوٚر تہٕ کوٚرُن نالہٕ منٛز۔ سُہ اوس کاک بَناوان اوس۔ دوٚپُن، گوٚبریا، سٹیج ترٛٲوۍزِ مےٚ، نفس کوٚت واتان مےٚ چھا پَتہ۔ تہٕ مےٚ چھِ سٹیجَس پٮ۪ٹھ کٔرمٕژ زبردست کٲم۔ جان، کیا بات ہے، یہ تو، اوس مےٚ سومناتھ سادھو، سۄرگ ٲسنَس۔ Very nice. حالانکہ سومناتھ سادھو، پُشکر ناتھ بان، یِم، کیٛاہ چھِ وَنان، چمن جی، چمن لال، یہِ مےٚ زَن یہِ بان لیکھان چھُس نا، یہِ لیکھنوونَس بہٕ یِم، اچھا، اوتار کرشن رہبر، تَس سۭتۍ تہِ کٔر مےٚ کٲم۔ موتی لال کیوٗن صٲب، یُس زَن ڈرامہ واما کران اوس، یہِ سُہ اوس مےٚ دوٚپمُت، "ژٕ کیٛاہ اورُک یورُک ناو لیکھان؟ ژےٚ چھُے ناو بان، بان گوٚو بانو، بانو گوٚو سوٗریہ، چون گژھِ لیکھُن رکھُل بان۔" لیوٗکھ مےٚ، "بانو چھُ دُنیا فٲنی، پَے کَس چھِ سٔدرٕچ روٲنی، کَس پَے چھِ موتٕنۍ جایہِ، سۭتۍ مِلہٕ بہٕ کانٛہہ یی نایہِ۔" کوٚر مےٚ پَتہٕ بانو۔ کیٛاہ بات۔ تہٕ کیٛاہ بانُک کیٛاہ ووٚنوٕ تۄہہِ، مطلب کیٛاہ چھُ؟ بانو گوٚو سوٗریہ۔ دوٚپُن، سوٗریہ، اچھا، بانو، بانو، اوکے۔ بانو گوٚو سوٗریہ۔ اس لیے ژٕ چھُکھ سُہ، ژٕ تھاو بان۔ چھُس بہٕ ہمیشہِ لیکھان بانو۔ پرٛٮ۪تھ کُنہِ جایہِ وٕچھِو تۄہہِ، تَکُل اوس یی پَتہٕ ایز بان۔ تہٕ واریاہ اوس مےٚ تھوٚومُت that I had put کہِ آپ واے، تُہۍ کیٛاہ چھِو لیکھان بانو، جبکہِ کانٛہہ چھُنہ تھاوان سرنیم بدلہٕ پَنُن پین نیم۔ تٔمی ووٚن، دوٚپُن، ٹھیٖک۔ اچھا، تُہۍ چھِو بانَس کران بانو اب۔ بانو، آ۔ Now understood. تہٕ اَتھ کیٛاہ وَنان، بہٕ وٕچھٕ ترٛیلوک ناتھ داس اوس، یِم نا اَتہِ کلا کیندرَس منٛز بٔڑۍ بٔڑۍ مہراج، مےٚ چھِ تِمَن یہِ سٹیج سورُے کینٛہہ، ڈرامہ فیسٹِوَلَس منٛز کٲم کٔرمٕژ، وَرٕمُلہِ، سوپور، اننت ناگ، یا حفیظہ خان صٲب، سۄ بَنے پَتہٕ، یا پرانا جی شۄنٛگلوٗ، سٲری کٲم کٔرمٕژ۔ تو تُہۍ ٲسوا ایز اے سٹیج آرٹسٹ کران کِنہٕ خالی رائٹر؟ Stage artist. بیٚیہِ اوسُس گُرٹو صٲبَس سۭتۍ میٖلِتھ میک اپ کران۔ حیدر ناتھ گُرٹو ہیوٗ، حیدر ناتھ گُرٹو ہیوٗ ہیوٗمرس نفر وُچھ نہٕ مےٚ آز تام زانٛہہ۔ تٔمۍ سُنٛد جوڑ چھُے نہٕ کٲشرِ لینٛگویج منٛز، چھُنہٕ گُرٹو صٲبَس اَکھ نہ برابر کٕہٕنۍ۔ بہتریٖن۔ اینڈ ایکسٹمپور۔ تٔمِس اوس ڈایلاگُک تہِ ضوٚرَتھ۔ اَکہِ دۄہ چھِ اَسہِ گٔمٕژ کٲم، أسۍ چھِ ٹیگور ہالہٕ کٲم کران، اکھ آرٹسٹ اکھ، سُہ بیوقوٗف، تٔمۍ کٔر اَسہِ تھپھ، سُہ مارا گوٚو ٹنٛگہٕ لَٹِکۍ پٲٹھۍ اورٕ یورٕ، یورٕ ہورٕ۔ وۄنۍ کیٛاہ سا بَنہِ؟ سٹیجَس پٮ۪ٹھ چھُس بہٕ، بیٚیہِ چھُ گُرٹو صٲب، بیٚیہِ چھِ حفیظہ خان صٲب۔ یہِ أسۍ کیٛاہ کَرو؟ یہِ چھُ دَپان، ہیوٚر کُن ترٛاوو نظر۔ مےٚ ترٛوو نظر، اَتہِ وُچھ مےٚ ٹنٛگہٕ لوٚٹُن نَژان۔ دوٚپُم، اَتھ لَگَن 15-20 مِنٹ، أسۍ ترٛاوو لانٛژ، یہِ کھِچون واپَس۔ تِژھ کَتھ ٲس چالوٗ۔ گُرٹو صٲبَن تہِ مےٚ، اَسہِ چھُ ایکسٹمپور بوٗلمُت۔ لُکَن ما چھُ پَتہ یِم چھا ڈایلاگ؟ لُکھ چھِ صرف ژَرِ پوٚپ کَران۔ کیٛازِ گُرٹو صٲب اوس سُہ تیُتھُے کلاکار۔ بھگوان دِنَس مارولس۔ یہِ چھُ آسان مارا نیچرلی آسان کٲنٛسہِ۔ Natural, he was natural. مےٚ چھُ دھیان، تۄہہِ چھُو تَمہِ پَتہٕ آل انڈیا ریڈیو تہِ جویِن کوٚرمُت as a broadcaster, I think news reader. آ، تَتہِ اوسُس بہٕ نیوز پَران شامَس 6:15 بجے بٲگٮ۪ن۔ یہ ریڈیو کشمیر سرینگر۔ کٲشِر نیوز ہا؟ آ، نہ، اردو، اردو، اردو۔ اردو۔ یہِ کَتھ ییرَس منٛز اوس؟ یہِ بوٗزِو تُہۍ یِہوٚے اراؤنڈ 70، 71، یہِ أتھۍ درمیانَس منٛز۔ مےٚ اوس ایکچُلی، پُشکر، یہِ کیٛاہ چھِ وَنان، سومناتھ سادھوٗوَن کوٚرنَس بہٕ فِٹ یُوانی منٛز۔ تِمن اوس یُوانی منٛز۔ بیٚیہِ دوٚپُن، ہے، ژٕ کر سٔروے، اوس پَتہٕ گنٹہٕ گنٹہٕ چلان تِم نیوزٕ۔ تہٕ مےٚ تھٲوِن تِم ایڈریسز دِتھ، ژٕ گژھ سا یِم نیوز کَرنہِ، لُکھ چھا یہِ بوزان کِنہٕ۔ مےٚ چھِ واریاہ کٲم کٔرمٕژ۔ I have worked in lot many fields, LIC یَس منٛز تہِ، جیٖپ ٹارچَس منٛز تہِ، اِنکم ٹیکسَس منٛز۔ بہٕ اوسُس اَکی ٹایمہٕ کران ترٛےٚ ژور کامہِ۔ مطلب، امرتسر ووتُس، تَتہِ کوٚر مےٚ کبھی بہار چالوٗ اخبار، تَتھ منٛز تہِ اوسُس بہٕ تَتہِ۔ اَکی ساتہٕ زٕ ترٛےٚ کامہِ، زٕ ترٛےٚ کامہِ۔ مگر ییٚمہِ ساتہٕ تُہۍ آل انڈیا ریڈیوَس منٛز ٲسِو، کیونکہ تُہُنٛد یُس اصلی انٹرسٹ اوس یا بہٕ وَنہٕ پیشن اوس، تہٕ آل انڈیا ریڈیوَس منٛز میلے نا کٲفی ہیلپ تَتھ برٛونٛہہ پکناونَس؟ تَتھ کَنہ بوٗزِو، بوٗزِو، بوٗزِو۔ تَتہِ اوسُس بہٕ وٕچھتو اَکہِ قٕسمُک ٹیمپرری پَکان۔ ییٚلہِ وۄنۍ فاینل آو تَتہِ، فلور مینجمنٹ آو، مےٚ آیہِ پانٛژھ جاب اَکی ساتہٕ، یا نَے پَکَے نہ تہٕ اِنکم ٹیکس منٛز، گاندھی میموریل کالج زٕ، SBI، تَتہِ ایز کیشر پوسٹ، بیٚیہِ اَتہِ فلور مینیجر TV یَس منٛز۔ فادرن میون دوٚپُن، ہے، یہِ کیٛاہ سا چھُ ویورنگ ماینڈُک نفر، وۄنۍ چھُ گوٚمُت یہِ احمد آباد ٹریننگ کرنہِ دوا پھلٮ۪ن ہٕنٛز۔ تٔمۍ نِیِم سٲری آرڈر ژٔٹِتھ۔ بہٕ واپس آس، دوٚپُن، ژےٚ پتہ ژےٚ کۄس کۄس آفر آیی؟ دوٚپمَس، کیٛاہ تھووُن یہِ؟ دوٚپمَس، ہے، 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 یہِ کوٚرُتھ غلط۔ مےٚ اوس ایٹ لیٖسٹ اوس مےٚ TV یَس منٛز اَژُن۔ دوٚپُن، کھےٚ وۄنۍ کَتھ، وۄنۍ گوٚو نِباوُن۔ مےٚ دوٚپمَس، اچھا، ژھٕنُس بَلاے۔ کٔروٕ تۄہہِ کیڈلا جویِن؟ اہن مہراز، کیڈلا کوٚر مےٚ 75س منٛز۔ جیسے تۄہہِ ووٚنوٕ گۄڈٕنیتھٕے کہِ بہٕ زانو تۄہہِ کیڈلا بان تھرٛوٗ۔ بہٕ تہِ اوسُس لاینہِ منٛزٕے۔ مےٚ ٲسۍ وَنان، کُس سا ہے کیڈلا بان؟ کٔشیٖرِ پرٛژھتو تۄہہِ کٲنٛسہِ، ہے، بان صٲب، تُہۍ کُس بان؟ بہٕ زانو تۄہہِ کیڈلا بان تھرٛوٗ۔ گوٚو کیڈلا بان۔ اچھا، وۄنۍ ووتناو بہٕ تۄہہِ یُس یَتھ بٲتَس منٛز یہِ یوٗجولی لُکھ غلط وٲڈ پَران چھِ۔ سُہ گوٚو لۄلہِ لۄلہِ۔ بڑٕ اِمپاٹنٹ۔ سُہ اوس، تۄہہِ کٔرِو مےٚ سۭتۍ تہِ ڈِسکس، ییٚلہِ مےٚ ونیومُت۔ کیٛاہ چھُ؟ سُہ چھُ، اَتھ چھُ، بوٗزِو، میٛانٮ۪ن بٲتَن چھُ کمپوزر پانہٕ کٔرمٕژ۔ تُہۍ چھِو وَنان یہِ، آزے آو میون بالیار۔ آ، سُے، سُے۔ یہِ بوزناو بہٕ گۄڈٕنیتھ، یہِ یُس تُہُنٛد یُس بٲتھ، یُس أکۍ دُلہن گیاو، کشمیٖری مُسلِم، اَسہِ ٲس دُلہن اکھ، سُہ چھُ مہراز 3 مِلیَنز تام گوٚمُت۔ بہٕ بوزناو سُہ سارنٕے گۄڈٕ۔ مہراج چھُ، مےٚ باسان گۄڈٕنِچ پھِرِ چھُ مےٚ یہِ بوٗزمُت، اینڈ I لَوڈ دِس، یہِ تھایے مےٚ لیٖکھِتھ۔ یہِ مہراج چھُ وٕنکیٚس نینا جی، نینا سپرو جی نے لکھا ہے، نمسکار بان صاحب۔ نینا جی، نمسکار۔ Thank you نینا دی، آپ بھی آئے یہاں پہ۔ اشوک لابرو جی، ویلکم۔ ہریش پنڈت جی، ویلکم۔ رجنی رینا جی، کافی لوگ، بھومیش ملا جی، thank you. کافی لوگ جڑے ہوئے ہیں ہمارا۔ منوج مٹو جی، آفٹر لانگ ٹائم، مدھو لتا، سنجے زتشی جی، میں تھوڑا سا ٹائم لے رہا ہوں، یُس جیوتی بٹ، تُہُنٛز ٲش نا مہراج۔ جیوتی بٹ جی۔ میون اکھ بٲتھ بڑٕ، بڑٕ، کیٛاہ وَنو بہٕ تۄہہِ، بڑٕ تَمہِ ہٹہِ نا بہتریٖن ہوٚٹ۔ سُہ چھُ، یا ربا بخش ہنا، بخش ہنا، بہٕ تہِ چھُس بندٕ اکھ چون۔ دِم سزا، دِم سزا، پرسایہِ گژھِ روزُن چون۔ شٲعر چھُ بڑٕ خۄدار آسان، یہِ گوٚو نہٕ معٲفی منٛگن وول کینٛہہ۔ دَپان چھُس، چھُم خطا، دِم سزا، پرسایہِ گژھِ روزُن۔ گوٚو پنُن انُگرہ تھٲوزٮ۪م، لحاظ کٔرزٮ۪م نہٕ کینٛہہ۔ اگر مےٚ غلطی کٔر، دِ۔ بوٗزِو مہراج وۄنۍ یہِ بٲتھ لۄلہِ للُن وار پوٗرٕ کیٛاہ چھُ تہٕ کَتٮ۪ن چھِ غلط کران۔ بوٗزِو، دَپان چھُس، لۄلہِ للنووُم اَمار، از ہے آو پانہٕ بالہٕ یار، آوے، آوے، آوے بالہٕ یار، از ہے آو پانہٕ بالہٕ یار، تِفلہٕ درٛاوے میون لۄکچار، از ہے آو پانہٕ بالہٕ یار، ویٚسہِ ہے چھُم چِکہٕ چاو، مہراز میون ہے آو، ویٚسہِ ہے چھُم چِکہٕ چاو، مہراز میون ہے آو، وَتھٕ رَس پوشہِ اَمبار، از ہے آو پانہٕ بالہٕ یار، وَتھٕ رَس پوشہِ اَمبار، از ہے آو پانہٕ بالہٕ یار۔ چٲنی بہٕ ژیٚیہِ نِش دوٗر، کَرٕ کیٛاہ بہٕ کٲشِر کوٗر؟ کیٛازِ کٲشِر کورِ چھِ شرم۔ چٲنی بہٕ ژیٚیہِ نِش دوٗر، کَرٕ کیٛاہ بہٕ کٲشِر کوٗر؟ سانہِ کَنہِ چھُ پروردگار، از ہے آو پانہٕ بالہٕ یار۔ سانہِ کَنہِ چھُ پروردگار، از ہے آو پانہٕ بالہٕ یار۔ کیٛاہ کَرِ گور تَیہِ پیٖر، ژےٚ تہٕ مےٚ چھُ کُن تقدیٖر۔ کیٛاہ کَرِ گور تَیہِ پیٖر، ژےٚ تہٕ مےٚ چھُ کُن تقدیٖر۔ ژٕے ہا میون آدنُک یار، از ہے آو پانہٕ بالہٕ یار۔ ژٕے ہا میون آدنُک یار۔ قبیٖلہٕ ہٮ۪تھ اکھ سالَے، وُدٕ اِس بنٛد زالَے۔ قبیٖلہٕ ہٮ۪تھ اکھ سالَے، وُدٕ اِس بنٛد زالَے۔ بابا چٲنی تابعدار، از ہے آو پانہٕ بالہٕ یار۔ بابا چٲنی تابعدار، از ہے آو پانہٕ بالہٕ یار۔ دیٖدن چھُے میون حال، پرٛاران گوم یٔژ کال۔ دیٖدن چھُے میون حال، پرٛاران گوم یٔژ کال۔ تھٲج کوٚرنَمَے پَر، تھٲج چھُس بہٕ وَنان، تھٲج گٔے کروسِبل، یۄس زَن أمِس سۄنرَس آسان چھِ، یَتھ منٛز چھُ سۄن زالان چھُ، تَمِچ سٲرٕے اِمپیورٹی چھِ ختم گژھان۔ تھٲج کوٚرنَمَے پَر، گوٚو یُس مےٚ چون لَو چھُ، سُہ چھُ کروسِبل۔ تَتھ منٛز یُس زَن مےٚ اِمپیورٹیٖز آسہٕ، تِم دَزٕ سارے۔ گوٚو I have everything because of you. دَپان چھَس، دیٖدن چھُے میون حال، پرٛاران گوم یٔژ کال، تھٲج کوٚرنَمَے پَر پار، از ہے آو پانہٕ بالہٕ یار۔ بانو دارِ دَجہِ ترٛاو، تَگے زبان خرچاو۔ بانو دارِ دَجہِ ترٛاو، تَگے زبان خرچاو۔ تھَنے یوت چھُ سورِ سمسار، از ہے آو پانہٕ بالہٕ یار۔ تھَنے یوت چھُ سورِ سمسار، از ہے آو پانہٕ بالہٕ یار۔ آوے، آوے، آوے بالہٕ یار، از ہے آو پانہٕ بالہٕ یار۔ آوے، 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 اَتھ تِمن گرِ پٮ۪ٹھ سُہ مَزٕ یِوان۔ بوٗزوٕ؟ وۄنۍ ؤنۍتو تُہۍ اکھ چیٖز، تۄہہِ چھُو نا بوٗزمُت واریاہن زبٲنۍ یہِ، کتھ کتھ جایہِ چھِ غلط گٮ۪وان تِم؟ یِہوٚے تۄہہِ کٔرِو مےٚ برٛونٛہہ اَکہِ دۄہ لانگ بیک۔ یِہوٚے سینٹنس۔ اچھا، اچھا۔ تھٲج کوٚرنَمَے پَر پَر۔ یِمن چھُنہٕ تَران تھٲج کیٛاہ گٔے۔ تھٲج گٔے کروسِبل۔ یہِ چھُ سۄنرَس پَتہ کروسِبل کیٛاہ چھِ آسان۔ یِمن کیمسٹری پٔر نا، تِمن تہِ چھِ پَتہ کروسِبل کیٛاہ گٔے۔ اوکے، اوکے۔ طارق صاحب، welcome. Thanks for coming. Lovely comment. یہ طارق صاحب ہی لکھ سکتے ہیں۔ بہت اچھے مہراج، تۄہہِ ونیومو مےٚ کہِ مین چھِ ڈِمانڈ اکھ اوس ییٚمِچ ڈِمانڈ اکھ، بیٚیہِ چھِ مہراج وُگرٕ بتٕچ ڈِمانڈ تہِ۔ سُہ تہِ واتہِ۔ گۄڈٕ بوٗزِو، وۄنۍ پوٗچھ مےٚ، وۄنۍ کھوٗل مےٚ لۄغاتٕے۔ ہاں، پلیز، پلیز سر، پلیز، آپ کے تو ہر چیز واریاہ سونا ہے۔ پتہٕ زٕ ترٛےٚ بٲتھ آسان۔ اَسہِ چھُ بُڈن عادت کینٛہہ، یِم زَن ٹِپِکل چھِ سارنٕے بُڈن۔ اگر دروازس بیل بوٗز، گۄڈٕنِچ دی کرٛٮ۪کھ، کُس ہیوٗ آو؟ ہتا ژےٚ کیٛاہ تَتھ سۭتۍ؟ یُس چھُ سُہ چھُ ژےٚ نِش واتہِ۔ توتہِ پرٛژھِ، کُس ہیوٗ آو؟ ہتا مُشران آو، ژٕ بیٚہہ تھا ژھۄپہٕ کٔرِتھ۔ بوٗز؟ یُتھُے حالات گٔے احمد آبادس منٛز، پنڈت جی اکھ چھُ، أمۍ چھُ گرِکٮ۪ن تپھ تُلمُت۔ ییٚلہِ بہٕ اور گوس، اَتہِ ؤژھ أمۍ سٕنٛز مِسِز، دوٚپُن، "بان صٲب، ییٚمِس ؤنۍتو کینٛہہ۔" مےٚ دوٚپُس، "یہِ چھُ بُزرگ اِنسان، اباوُٹ 85 چھُ، بہٕ کیٛاہ وَنہٕ أمِس؟ وۄنۍ گوٚو اَکھ چیٖز، یہِ کَران کیٛاہ چھُ؟" أمۍ بوزنٲو أمۍ سٕنٛز سٲرٕے ہِسٹری۔ مےٚ دوٚپ، "اچھا، کینٛہہ چھُنہٕ پَرواے، یہِ گژھِ لَگُن کُنہِ محفِلہِ منٛز، مےٚ گژھِ پَنٕنۍ وُجہِ نِنۍ، بہٕ گِنٛدٕ أمِس وَن ڈے میچ۔" 3 رٮ۪تۍ پَتہٕ چھُ خانٛدر، یہِ مہراز آو، أمِس چھُ چارلز برونسن سٕنٛدۍ پٲٹھۍ سۄ کَلَس ٹوٗپیا دِتھ۔ تہٕ اَتھ کیٛاہ چھِ وَنان، بیوٗٹھ کینا وینا ہٮ۪تھ۔ مےٚ پیوٚو یاد، أمۍ کیٛاہ کیٛاہ چھُ کوٚرمُت۔ بہٕ ووٚتھُس تہٕ بہٕ درٛاس نٮ۪بر، مےٚ تُل پٮ۪نسل ٹُکرا تہٕ لیٚچھِم لٲنہٕ زٕ ترٛےٚ۔ اوٚتام چھُ وۄنۍ آرٕ کۄنٛڈل بنٛد، دَپان چھِ، "ؤلِو بِہِو، أسۍ وایو تُمبکھ نٲر۔" مےٚ دوٚپُس، "نہ، گۄڈٕ بوزناو بہٕ۔" دوٚپُکھ، "کیٛاہ؟" مےٚ دوٚپُس، "بُڈٕ چھِ آسان دۄن قٕسمَن ہٕنٛدۍ۔ اَکھ گوٚو بُڈٕ، شُہُل بُڈٕ، دَپان رُمہٕ ریٚشوُن آے، بیٚیہِ سٕنٛدِ وٲنٛس ٲسۍتن۔ بیٛاکھ گوٚو ٹیوٚٹھ بُڈٕ۔ اَکھ چھُ پانَس کُٹھراوان، بہٕ ما گَرِکٮ۪ن ہٮ۪تھ۔ وۄنۍ ما ہٮ۪کہٕ بہٕ أمِس بُڈَس ؤنِتھ، بُڈا ژےٚ کیٛاہ گوٚے؟ وۄنۍ چھُس بہٕ کران کٲم، وۄنۍ چھُس بہٕ پنٛنِس پانَس نصیحت کران، تُہۍ تہِ بوٗزتو۔" دَپان چھُسَس، بِہِتھ اَنٛد کُن، نہ، سوری، وُچھِتھ دٔپۍ زِ مےٚ نہٕ خبرٕے۔ وُچھِتھ دٔپۍ زِ مےٚ نہٕ خبرٕے، بوٗزِتھ لٲگۍ زِ زوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجَر نیری اوٚر، بیٖٹھۍ ترٛیٚشوَے ڈِپارٹمنٹ۔ وُچھتھا کینٛہہ؟ کِہیٖنۍ۔ بوٗزتھا کینٛہہ؟ کِہیٖنۍ نہٕ۔ وَنُن چھا کینٛہہ؟ کِہیٖنۍ نہٕ۔ وُچھِتھ دٔپۍ زِ مےٚ نہٕ خبرٕے، بوٗزِتھ لٲگۍ زِ زوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجَر نیری اوٚر۔ زیادٕ لاگا پرٛژھٕ کوسچنِنگ۔ زیادٕ لاگو پرٛژھٕ گٲر، دَپان بُڈٕ ہسا برٛیٹھیو، ہتا کم کم نِیے مال کُلہِ موتن، أمسٕے کیٛازِ زیٹھیو؟ ہتا نِیے مال کُلہِ موتن، أمسٕے کیٛازِ زیٹھیو؟ میچھر لاگ، تیٚلی دَپنَے بُڈس آیہِ دوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجر نیری اوٚر۔ برس یوٚدوَے ٹھس تہٕ بوزکھ۔ برس یوٚدوَے ٹھس تہِ بوزکھ، سورٕ لٔجۍ زِ نیٚنٛدٕر، نتہٕ دَپنَے بُڈٕ چھُ ژرتان بُڈس نیٚنٛدرِ سیٚنٛدٕر۔ یہِ تہِ ما پَزِ؟ ژِپرِ أچھو وٕچھ زِ کُس آو۔ ژِپرِ أچھو وٕچھ زِ کُس آو، تَمہِ پَتہٕ تھٲوۍ زِ ٹھوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجر نیری اوٚر۔ کھٮ۪تھ ٹیٖرا لرا ترٛٲوۍ زِ، بَتہٕ ٹیٖر نا۔ کھٮ۪تھ ٹیٖرا لرا ترٛٲوۍ زِ، راتَس وٲتۍ زِ نَکھٕ وٲدۍ۔ أمِس چھا کھرٛۄکھ مارٕنۍ؟ Single action karate, double action karate. راتَس وٲتۍ زِ نَکھٕ وٲدۍ۔ کھٮ۪تھ ٹیٖرا لرا ترٛٲوۍ زِ، راتَس وٲتۍ زِ نَکھٕ وٲدۍ۔ اَنٛد کُن بِہِتھ لُطفا تُلۍ زِ، زَن تہٕ مُلٲزِم سرکٲرۍ۔ سرکٲرۍ مُلٲزِم چھُنہ زیٖر دِوان۔ زَن تہٕ مُلٲزِم سرکٲرۍ۔ دَپان چھَس، یی وَیی نہٕ تی کھٮ۪کھ، یہِ چھِ أمِس بٔڑ کوالٹی۔ یی وَیی نہٕ تی کھٮ۪کھ، اَرٮ۪ن اَنَکھ کھۄکھٕج۔ یا ڈاکٹر أمِس وَنہِ کھیٚزِ نہٕ، یہِ چھُ تٔتھۍ تی تی کھٮ۪وان۔ یی وَیی نہٕ تی کھٮ۪کھ، اَرٮ۪ن اَنَکھ کھۄکھٕج، مَتہٕ دِتہٕ ژٕس زَسوَن گَلٮ۪ن گٔیی وۄکھٕج۔ أمۍ حظ دیُن مکاے پھوٚل اَکھ، یہِ چھُ کران دٔچھِنۍ کھووُر یِم ٲلہٕ وۄکھٕج چھِ بَنان۔ دَپان چھُ، مَتہٕ دِتہٕ ژٕس زَسوَن گَلٮ۪ن گٔیی وۄکھٕج۔ پَتہٕ چھُ دَپان، چھۄنہِ کر گۄژرے، چھۄنہِ کر گۄژرے، تیٚلی دَپنَے بُڈٕ چھُ دیارٕ دوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجر نیری۔ صحیح، بِلکُل۔ کورِ لٲگتن اِسکٲٹ، مِنی سکٲٹ نا، کورِ لٲگتن اِسکٲٹ یا نۄشہِ لٲگتن جیٖن، ژٕ بَر پھۄکھ دَمن بَس تہٕ ژےٚ چھُے پٔتیُم سیٖن۔ سیٖن، بِلکُل صحیح۔ تیٚلہِ اوس یِوان کاے گُر، سُہ اوس ترٛاوان گُتۍ، تَتھ ترٛاوان تیٚنٛگُل، پَتہٕ اوس سُہ دَمن بَستہٕ پٔتۍ کِنۍ لگان پھُک، ہتا شانٛشہِ سۭتۍ چھے ژےٚ شوٗشہِ پَکان گٔمٕژ دَمن بَستہٕ۔ ژےٚ کَتھ وَنان رَزِ پَتہٕ رَزِ، ہَتھ بیٚیہِ کَلَس پَتہٕ تھٲوۍزِ دٔج۔ اَز کُس چھُ دٔج تھاوان؟ دَپان چھُسَس، کورِ لٲگتن اِسکٲٹ یا نۄشہِ لٲگتن جیٖن، ژٕ بَر پھۄکھ دَمن بَستہٕ، ژےٚ چھُے پٔتیُم سیٖن، ژٕے تھٲوٕے سُہ بۄن۔ کیٛازِ؟ نۄشو ترٛوو نوٚر۔ ژٕے تھٲوٕے سُہ بۄن کُن۔ نۄشو ترٛوو نوٚر، تَگہِ لاگ تہٕ کُلُے پانو، بُجر نیری اوٚر۔ دَپان چھُس، پھِرِ پھِرِ کَرو کُنی کَتھ۔ ییٚلہِ وَرمُلہِ پٮ۪ٹھٕ بہٕ ٹانٛگَس کھَژیوس، مےٚ گٔیو میٛادَس گرٛۄژٕ گۄژٕ۔ ہتا اَسہِ ہا گوٚو بوٗزۍ بوٗزۍ گرٛۄژٕ کۄر۔ ہے دِتا معٲفی وۄنۍ، ہے دِتا ژٕ کَر تا ژھۄپہٕ۔ یہِ چھُ بیٚیہِ وَنان سۄے کَتھ۔ پھِرِ پھِرِ کَرو کُنی کَتھ۔ أنٛدی ژَلان سٲری، تھوٚپ دِتھ کَنَن لُکھ چھِ وَنان بُڈٕ گزٹ گوٚو جٲری۔ تھوٚپ دِتھ کَنَن لُکھ چھِ وَنان بُڈٕ پوٗتۍ نٔرِتھ گَرَس کوٚرُتھ پانَے کۄکَر بوٚر۔ پوٗتۍ نٔرِتھ گَرَس کوٚرُتھ پانَے کۄکَر بوٚر۔ تَگہِ لاگ تہٕ کُلُے پانو، اَسہِ ٲس ہمسایہِ اَکھ کٔجا اَکھ، تٔمِس دوٚپ، "دٮ۪دی، ژےٚ کٔژی شُرۍ؟" دوٚپُن، "گۄڈٕ جاو ناتہٕ، پَتہٕ جاو دور، پَتہٕ جاے پرٛٮ۪تھ، پَتہٕ جاے لیٖر، پَتہٕ جاے تارا، پَتہٕ گٔے جوان جوان۔ اَسا 21 پیٖنَن منٛز کَتہِ روزِ تٔمِس یَتھ ناو، کُس کُس زاو؟" دوٚپُن ہسا، مستس دِژیوس رنٛگ پھش، مستس دِژیوس رنٛگ پھش، مگر توتہِ ما پھیوٗرٕے یاوُن۔ مستس دِژیوس رنٛگ پھش، مگر توتہِ ما پھیوٗرٕے یاوُن۔ گیٚنہِ بہٕ ڈیٖشِتھ پۄسہٕ مال تمبلی، بُڈٕ أشِک گژھِ ترٛاوُن۔ کیٛاہ بات۔ پۄسہٕ مال تمبلی، بُڈٕ أشِک گژھِ ترٛاوُن۔ بانو، یُس پیٚیہِ پرٛٮ۪تھ رنٛگس منٛز، بان صٲب، یُس پیٚیہِ پرٛٮ۪تھ رنٛگس منٛز، سُے بُجر چھُے اوٚر۔ تَگہِ لاگ تہٕ کُلُے پانو، بُجر نیری اوٚر۔ کیا بات، کیا بات سر، کیا بات سر۔ بہت سندر، بہت سندر۔ مطلب تۄہہِ چھُو ہمیشہٕ جو ہے نا، جہاں سچویشن نے پکڑ لیا، تَتہِ چھُ آمُت وُزٕ اَنُن پَتہٕ، پکڑ لیا وہیں پہ۔ تۄہہِ چھا کانٛہہ بُک پَنٕنۍ کٔڑمٕژ، کانٛہہ ریلیز کوئی کی ہے؟ پَنٕنۍ کلیکشن جو آپ کی، اتنی ساری، 300 سے زیادہ۔ وٕنکیٚنَس چھِ مےٚ کٔشیٖرِ اَکھ رایٹر اَکھ بیٚہنومُت، سُہ چھُ لیکھان میانہِ پویمہٕ تہِ، مور دین 200 پیجز چھُ سُہ بنے، مگر چوٗنٛکہِ گورنمنٹ آف انڈیا چھِ ریکگنائز کٔرمٕژ نستعلیق، نستعلیق گوٚو اردو۔ اس لیے چھُ وٕنکیٚس اردوَس منٛز لیکھناوان، سُہ چھُ وۄنۍ فاینل سٹیجس منٛز۔ تَتھ چھِ وۄنۍ نا پانٛژھ ٲٹھ۔ ہندیَس وغیرہ۔ سُہ گژھِ یِتھ کٔنۍ، کیٛازِ تَتھ چھِ کُنہِ جایہِ زیر زبر ہیوٚر بۄن گوٚمُت، تٔمِس تاریو مےٚ فِکرِ تہِ۔ سُہ تٔمِس آو مےٚ، ہے، بہٕ تَرٕ وۄنۍ پانَے کُنہِ وِزِ کٔشیٖرِ، أسۍ بیٚہمو آمنے سامنے، ژٕ کھول لیپ ٹاپ تہٕ بہٕ کَرناوَتھ کَریکشَن۔ وۄنۍ چھِ تِمَن ستھ ٲٹھ پیجز چھِس کَریکٹ کَرٕنۍ، تہٕ یِتھ کٔنۍ تَرِ نہٕ تٔمِس فِکرِ کینٛہہ۔ اَمہِ مٔزیٖد وَنہٕ بہٕ بیٛاکھ چیٖز، بروڈاہَس منٛز چھُ ڈُلو صٲب، مسٹر اشوک ڈُلو۔ تِم چھِ واریاہ جان لیکھان ہُہ کِتاب وِتاب۔ تِم ٲسۍ گٔمٕتۍ اَتھ نیٹَس پٮ۪ٹھ۔ نیٹَس پٮ۪ٹھ چھا ژھانٛڈان یہِ صوٗفیانہٕ بٲتھا وٲتھا کینٛہہ سا۔ اَتہِ مارا وٕچھُکھ غلام محمد صوفی چھُنہ، اَمہٕ صوٗفی ییٚمِس وَنان چھِ۔ تٔمۍ چھُ میون بٲتھ، تٔمۍ چھُ بٲتھ گیومُت یہِ۔ أمۍ وٕچھ اَتہِ ایس کے بان۔ کُس ہیوٗ بٲتھ، کُس ہیوٗ بٲتھ وَنان؟ پھر بہٕ بوزناو تۄہہِ سُہ۔ یہِ اوس مےٚ دوٚپُن، ہے، یہِ چھُ سا ژےٚ لیوٗکھمُت؟ بہٕ چھُس، آ، وَنان، مے چھُ لیوٗکھمُت۔ دوٚپُن، ہے، بہٕ کَرٕ ہا یہِ یوٗز اَتھ پنٛنہِ کِتابہِ منٛز۔ تٔمِس چھُ ناو تَتھ تھوٚمُت لول کِتابہِ۔ تٔمۍ دوٚپ، آ۔ دوٚپُن، اینڈَس پٮ۪ٹھ ترٛاوَے بہٕ چون یہِ بٲتھ، because یہِ چھُ جِسٹ سورُے۔ وٕچھِو، یہِ بٲتھ کیٛاہ چھُ۔ بہٕ چھُس نا دوا ووا۔ اَمہِ دوٚپ مہراج دٔلیٖلہ، بہٕ چھُس کھسان ٹنٛگ مرگہِ، چھُ مےٚ گژھُن وُگراے۔ شیٖن چھُ پیوٚمُت، دٔچھِنۍ کھووُر چھُ پرٛاگاش۔ بہٕ چھُس بسہِ منٛز بِہِتھ اور کوٹھا لٲگِتھ۔ کھووُر ترٛٲوٕم نظر، اَتہِ وُچھُم سفید ریشہ کٔرِتھ ریشہِ دراز نفرا اکھ، أمِس چھُ ڈٮ۪کس نٮ۪مٲزۍ نِشان۔ ووٚتھ پازِٹِو تھاٹ، اَسہِ چھِ ترٛےٚ چیٖز أنٛدرٕ۔ پازِٹِو تھاٹ ووٚتھ، دوٚپُن، آہا ہا ہا، وٕچھ کیٛاہ چھُ، یہِ گژھِ آسُن بڑٕ خۄدا دوست اِنسان، أمِس چھُ پوٗرٕ نٔبِس گوٚو پازِٹِو۔ یہِ چھُ نیگیٹِو ووٚتھ، دوٚپُن، أمِس چھُ ٹرٛیڈ مارک تھوٚومُت، لُکھ گٔژھۍ کَرٕنۍ سلام علیکم، حٲج صٲب سلام علیکم۔ وۄنۍ چھِ أمِس زٕ پان، ووٚتھ وۄنۍ ماسٹر، دوٚپُن، بان صٲبا کیٛاہ روٗزِ، یہِ لَگہِ نہٕ کَرُن۔ ژٕ تہِ پَر تہٕ کینٛژھا، مےٚ دوٚپُس، اَدٕ بہٕ تہِ پَرٕ۔ بہٕ بیوٗٹھُس نَرِ زنٛگہٕ ؤٹِتھ، أچھ چھَم یَلَے۔ تہٕ پوٚرُم گایترٛی منتر، مِنٹ درٛاو ڈۄڈ۔ ڈۄڈِ مِنٹہِ پَتہٕ آس بہٕ مٮ۪نٹَل ایٚکسکرشن کٔرِتھ۔ بہٕ چھُس وٕچھان زٮ۪و چھِ پَران۔ أچھو کِنۍ چھُس بہٕ شیٖنُک نظر، دِلہٕ کِنۍ چھَم فِکِر، پرٛنٕس چنڈی لورا، بَچھٕ لال گوٚژھ نہٕ وان بنٛد کَرُن، صُبحن چھِ بِلٹی چھُڑاوٕنۍ، وۄنۍ کیٛاہ کَرٕ؟ بہٕ گوس یوٗت شرمندٕ، ہے، مےٚ درٛاو نا 1.5 مِنٹ تہِ، کم سے کم۔ کیا بات، کیا بات، کیا بات۔ أتھۍ شرمندگی ہِنٛدِس عالمس منٛز تُلُم قلم، أتی نَس بسہِ منٛزٕے، سُہ اوس لیکھان، گاش دار کھٔٹِتھ روٗدۍ گۄپھن تہٕ گارن، گاش دار کھٔٹِتھ روٗدۍ گۄپھن تہٕ گارن، نابینا چھی ژھارن وَتھ، ؤنۍ تو بنہِ کیٛاہ اَسہِ بِچارن، اَپزی رہبر راو وَتھ۔ کینٛژھا اوسُس پننٮ۪ن غمن، کینٛژھا اوسُم تس کُن نمن، کینٛژھا اوسُم ہوسِ دُنیا، گِلہٕ چھُم کیٛازِ دیٖدار نہٕ بنان۔ اَتہِ آو دٔستی جواب، دپان چھُم، بِلکُل صحیح۔ دیٖدار نہٕ میلان گاشرس أچھن، دیٖدارس کیُتن أچھن گاش، ادے ژیوٗہ کھنٛڈ لاری بانو، دیٖدارس کیُتن پانس باش، تتہِ نو مۄکلکھ ڈٮ۪کہٕ گٔہنہٕ سۭتٮ۪ن، گلہِ زٮ۪و تتہِ گٔے فقیٖرن کۭتٮ۪ن، پانس اتہِ چھُے مۄکلن پاے، حساب تتہِ ژھاران ضمیٖرن نیٖتن، حساب تتہِ ژھاران، حساب تتہِ ژھاران ضمیٖرن نیٖتن۔ پٮ۪ٹھے آیہِ پویِنٹ، دپان چھُ، گاشُک آگُر گٹہِ گوٚو زمانس، گاشُک آگُر گٹہِ گوٚو زمانس، مےٚ نا چھنہٕ پانس اصلٕچ زان، رہبر کُس بنہِ رہزن پانس، رہبر کُس بنہِ رہزن پانس، مےٚ نا چھنہٕ پانس اصلٕچ زان، گاشُک آگُر گٹہِ گوٚو زمانس، مےٚ نا چھنہٕ پانس اصلٕچ زان۔ چھا کانٛہہ گورا یا کانٛہہ پیٖرا یُس وٮ۪ژھناوِ ہے الف کیٛاہ گوٚو؟ چھا کانٛہہ گورا یا کانٛہہ پیٖرا یُس وٮ۪ژھناوِ ہے الف کیٛاہ گوٚو؟ وتہِ رژھ ہاوِ ہے، وتہِ رژھ ہاوِ ہے، وتہِ رژھ ہاوِ ہے مےٚ تہِ نادانس، مےٚ نا چھنہٕ پانس اصلٕچ زان۔ آیہِ کۭتۍ گٔے کۭتۍ تھٔدۍ مستانے، آیہِ کۭتۍ گٔے کۭتۍ تھٔدۍ مستانے، تتہِ مۄکلووُکھ پنُن پان، تتہِ مۄکلووُکھ پان۔ أسۍ بیقل روٗدۍ، أسۍ ہا بیقل روٗدۍ، أسۍ بیقل روٗدۍ پٲران پانس، مےٚ نا چھنہٕ پانس اصلٕچ زان۔ أسۍ بیقل روٗدۍ پٲران پانس، مےٚ نا چھنہٕ پانس۔ زیُن تہٕ مرُن چھُے پانس پانس، اتھ نہٕ روزی شریٖکھا کانٛہہ۔ زیُن تہٕ مرُن چھُے پانس پانس، اتھ نہٕ روزی شریٖکھا کانٛہہ۔ اپزیُک بور، اپزیُک بور، اپزیُک بور ما کرہا دانس، مےٚ نا چھنہٕ پانس اصلٕچ زان۔ اپزیُک بور ما کرہا دانس، مےٚ نا چھَنہٕ پانَس اَصلٕچ زانٛہہ۔ حُسنَس پَتہٕ پَتہٕ یاوُن رووُم، اَڑٕ وَرٕ وٲتِتھ پیوہَم یاد۔ حُسنَس پَتہٕ پَتہٕ یاوُن رووُم، اَڑٕ وَرٕ وٲتِتھ پیوہَم یاد۔ کھۄرنٕے تَلہٕ رَٹھ، کھۄرنٕے تَلہٕ رَٹھ، کھۄرنٕے تَلہٕ رَٹھ بیکٕل بانَس، مےٚ نا چھَنہٕ پانَس اَصلٕچ زان۔ کھۄرنٕے تَلہٕ رَٹھ بیکٕل بانَس، مےٚ نا چھَنہٕ پانَس اَصلٕچ زان، اَصلٕچ زان، اَصلٕچ زان، اَصلٕچ زان۔ ہسا صوفی صٲب گوٚو تیوٗت خۄش، دوٚپُس، ہتا بہٕ ہیٚکہٕ یہِ پٔرِتھ کُنہِ جایہِ تہِ، یہِ ہا چھُ اَصٕل پویِنٹ۔ بہت ہی اچھا مہاراج۔ بہٕ چھُس تُہُنٛد تہٕ تۄہہِ زونوس بہٕ اَتھ قٲبِل زِ تُہنٛدِ زیوِ پٮ۪ٹھ کٔتہِ بہٕ، مگر بہٕ وَنو تۄہہِ، my hat is off to that gentleman. سۄرگ ٲسنَس۔ Encyclopedia of Kashmiri Poem. پَرُن لیکھُن زانہِ نہٕ کِہیٖنۍ تہِ۔ بہٕ اوسُس تٔمِس کَنَس منٛز لٲن وَنان، کَنَس منٛز اوسُس بہٕ لٲن وَنان، سُہ اوس بٲتھ پَران۔ کَنَس منٛز لٲن اوس، سُہ اوس بٲتھ پَران۔ ہاں، سُہ اوس کمال ہی تھا، بس کمال تھا۔ اگر بہٕ وَنان نمبرِنٛگ، بہٕ وَنہٕ سُپر موسٹ تٔمۍ سٕے۔ بیٚیہِ ؤنۍ تو کیٛاہ چھُ بوزُن؟ وۄتھ لگے بلاے۔ وۄنۍ گژھِ واریاہ زیوٗٹھ۔ اچھا، بہٕ بناو زٕ ژور۔ نہ، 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 ابھی ہمارے پاس ٹائم ہے سر، بہت لوگ جڑتے جا رہے ہیں۔ ارے، جڑتے جا رہے ہیں سر، آپ آنند چھُ ہمارا آنند۔ ہاں، ہمارا طارق صاحب پیور کشمیری بولتے ہیں بان صاحب۔ ان کی صوفیانہ بھی ماشاءاللہ، ان کا ہلیریس بھی سندر۔ حضور، میں لگ بھگ سات بھاشائیں جانتا ہوں۔ اوہ۔ جی۔ کیا بات۔ اردو، کشمیری، ہندی، انگلش، پنجابی، گجراتی۔ صاحب، ہوں۔ گجرات تو آپ نے کافی ٹائم گزارا ہے۔ اچھا، 32 ؤری دِتۍ مےٚ احمد آبادس منٛز۔ گجرات تو احمد آباد۔ پتہٕ بنگٲلۍ۔ আমি বাংলা নাই, বাংলা বলতে পারে না, বাংলা বুঝতে পারে। আপনার বাড়ি কোথায়? এরপরে কোথায় যাবে? আচ্ছা, when you are working in field, کیونکہ نہیں، نیچرلی آپ کا جو میں نے دیکھا، آپ کا گراسپنگ پاور بہت اسٹرانگ ہے۔ From Kashmir to Kanyakumari, I have crossed except Assam. Cooch بِہارس نِش ووتُس، أتی دوٚپُن ڈرایورس گٲڑۍ پھِر واپس، دوٚپُن کیٛاہ، مےٚ اَتہِ مورُکھ پیٖڈیاٹرِشن بِچور، نیوٗن نکسل تہٕ کھتووُکھ۔ مےٚ دوٚپُس، اور چھُنہٕ اَژُن، یہِ چھُ سورُے نکسل ایریا۔ باقٕے بہٕ چھُس، بہٕ کیٛاہ، بہٕ پھیوٗرمُت سٲرسٕے ہِندُستانس۔ بہٕ کَتہِ ہیٚچھِ؟ اچھا، بہٕ وَنو تۄہہِ زیادٕ کٲشُر کَتہِ ہیوٚچھ مےٚ۔ ییٚلہِ بہٕ امرتسر پٮ۪ٹھ آس، گۄڈٕنیُک سینٹنس اوس، مےٚ چھُس ٹھنٛڈ لگان، مےٚ چھُس ٹھنٛڈ لگان۔ ساروی ترٛوو اَسُن، مےٚ گوٚو ہتک، ہے، یہِ چھُ غلط۔ مےٚ مارا کوٚر اَکہِ اَکہِ وٲڈ شروٗع۔ یُتھُے تُہۍ بوٗلِو نا، بہٕ کَرٕ تۄہہِ اَتھ تھپھ۔ مطلب، بہٕ اوسُس جیٚمی۔ اَکھ لیڈی دوٚپُکھ، ہے، وُنہِ وٕچھ یہِ کیٛاہ بولہِ۔ مےٚ دوٚپُکھ، أنِو مےٚ نِش۔ یہِ بیٖٹھ۔ مےٚ لٔج، دوٚپُن، زامتٕرِس کیٛاہ وَنان؟ مےٚ چھا تیٚلہِ ٲسۍ دَپان، زامتُر گوٚو پامتُر۔ دوٚپُن، نہ، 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 سُہ گوٚو پرٛون۔ نہ تیٚلہِ؟ دوٚپُن، نوٚو گوٚو، زامتُر کھیٛاوتَن گَنہِ ہَتھا، گاڈٕ گَنہِ نا؟ زامتُر کھیٛاوتَن گَنہِ ہَتھا، پوٚت پھیٖرِتھ لایی کَنہِ ہَتھا۔ کیا بات۔ زامتُر کھیٛاوتَن گَنہِ ہَتھا، پوٚت پھیٖرِتھ لایی کَنہِ ہَتھا۔ گوٚو، زامتُر is a thankless fellow. سۄ مےٚ چھِ یِتھ کٔنۍ سوٚمبرومُت۔ بہٕ چھُس وُنہِ تہِ سارنٕے وَنان۔ زامتُر مہاراج، آپ بھی زامتُر ہو، میں بھی زامتُر ہوں۔ أسۍ چھِ سٲری زامتٕرۍ۔ اچھا، یُس وۄنۍ وُنٛگرٕ بَتہٕ چھُ، بوٗزتو قٕصہٕ کیٛاہ گوٚو۔ سے آفٹر 10 ایئرس توٚرُس بہٕ جوٚم، بہٕ چھُس اَتہِ چھِ مےٚ سِسٹَرٕے، تہٕ سۄ ووٚن، دوٚپُن، ہتا ہتا، مےٚ چھُ درٛیس خانٛدر، تور ییٖتاہ۔ مےٚ دوٚپُس، ہے، گۄڈٕنِچ کَتھ چھِ، کانٛہہ کٲنٛسہِ کوٚت چھُ گژھُن، مےٚ چھُ گژھُن توفہِ۔ تُہۍ چھِو بسان توف شیر خان۔ کٔر مےٚ وۄنۍ سِسٹر، دوٚپُن، گٲڑۍ چھِ کَڑنی، بیٚہہ پٔتۍ کِنۍ۔ وۄنۍ توٚت ووتُس، بہٕ چھُس زیُٹھ۔ بہٕ چھُس زیُٹھ، یہِ چھِ مےٚ لۄکٕٹ بیٚنہِ۔ تہٕ بہٕ چھُس وۄنۍ بَڑٕ بِہتٕے۔ اَتہِ ؤژھ أمۍ سٕنٛز ہَش، دَپان چھَس، یہِ زانہٕ ہن۔ مےٚ ترٛٲو سایڈ گلانس کِنۍ نظر، یہِ کٔمِس چھِ ہاوان، یہِ ہاوان مےٚ کُن۔ سُہ بِچور ووٚتھُس سیوٚدُے، دوٚپنَس، نہ، مےٚ چھَنہٕ پَتہ، بہٕ زانَن نہٕ۔ دوٚپنَس، اچھا، بہٕ وَنَے پَتہٕ، مگر گۄڈٕ کھیٚیِو یِہوٚے بَتہٕ۔ اچھا، أمِس چھَنہٕ پَتہ زِ بۄنہٕ کیٛاہ چھُ ڈیسِجن گوٚمُت۔ بۄنہٕ چھُ أکِس دیٖگچَس وُگرٕ گوٚمُت۔ یِمو دوٚپ، یہِ دِمو أسۍ۔ أمِس ما چھِ پَے؟ أمۍ وولنَس بہٕ تہِ۔ حالانکہِ بہٕ چھُس پَتہٕ وٕچھان من کہِ یِمَن یہِ کیٛاہ دٔلیٖل؟ ییٚتہِ نہٕ بوٚڑ کٕہٕنۍ، شُرۍ تہٕ بہٕ۔ ٲخٕر آے وۄنۍ گۄڈٕنِچ ڈِش، یہِ ترٛووُکھ دَم اولوٗ۔ اچھا، ڈوٗگرٕ وازَس چھَنہٕ پَیی، اَتھ چھِ ترُستی۔ یہِ چھُ سفید اولوٗ، أنٛدۍ أنٛدۍ مرژٕوانٛگَن مٔتھِتھ۔ مےٚ کٔر ژھۄپہٕ، مےٚ دوٚپ، ہتا وۄنۍ چھُ غنیٖمتٕے چھُ وۄنۍ زانُن یہِ۔ اَمہِ پَتہٕ آو نَدٕرۍ چوٗرمہٕ۔ ویٹھٮ۪ن ویٹھٮ۪ن چھِ بَنٲومٕژ نَدٕرۍ یَکھٕنۍ۔ اَتھ چھُ کوٚرمُت، یِم ہدرٕ چھِنہ آسان، اَتھ چھُکھ دیُتمُت تٔلیُن تیوٗتاہ، اَتھ چھِ بَنیمٕژ دٔنۍ تُج، ٹُتھ پِک۔ یہِ چھُنہٕ نَدٕرۍ چوٗرمہٕ۔ اچھا، بہٕ چھُس مےٚ چھُ دۄہَے عادت کِرٹِسایز کَرنُک، یہِ چھُ أنٛدرِم وَنان۔ اَمہِ پَتہٕ آو وۄنۍ وُگرٕ بَتہٕ تیٖر۔ پٮ۪ٹھٕ اوٚنُن ژَم، باقٕے سِنۍ تہِ ٲسۍ، ژوٚک، وانٛگُن، رازما، سورُے کینٛہہ اوس۔ مگر اتھ وُگرس ٲس یِژھ حالت، مےٚ دوٚپ، اکھ آسٕرۍ برونٛٹھ کٔژ آسٕرۍ بہٕ مِلاوٕ، پتہٕ لگہِ ہے مےٚ گرِ گچھ کرنس کُٹھِس، تِژھ حالت چھِ اتھ۔ اچھا، زس منٛز چھنہٕ زیٖرٕے دِنۍ، کیازِ؟ یہِ چھُ شُت کٔرِتھ، اتھ چھُنہٕ دڑان پوٚژھ تہِ۔ یہِ چھُ ٲسس منٛز زینٛگلاوُن، ٲسس شُت کٔرِتھ۔ وۄنۍ آو کِچن کپتان، دپان چھُم، کِژھ چھِ میٲنۍ ایڈمنسٹریشن؟ مےٚ دوٚپ، تُلس وُگرِ ٹِپ، ہاونس رٹھ، یہِ چھے شوٗب۔ مےٚ دوٚپ، أزۍ خبر زامتُر چھُ کانٛہہ، بہتر چھُ بیٚیہِ ژھۄپہٕ کٔرِتھٕے۔ أمِس آو کھرِ کشُن بیٚیہِ، دپان چھُم، کِژھ چھِ مےٚ ایڈمنسٹریشن، یہِ کیٛاہ کھٮ۪مَے پتہٕ وَنَے۔ یِمو چھِ کٔرمٕژ کٲم، گرس نیٚبرٕ کنہِ چھُ یِمن باغ، اَتہِ چھُ ٹینٹ، یہِ چھُ فری فار آل۔ اَتہِ چھِ أمۍ سٕنٛدۍ مامتٕرۍ درٕتۍ تُمبکھ نٲر وایان کلاسِکل، مامہٕ ہیوٚر وایان باجہِ فرسٹ کلاس۔ یعنی یُس تہِ تُمبکھ نٲر، مےٚ چھِ ہلٮ۪ن کٕتہٕ کٕتہٕ گژھان۔ وۄنۍ چھُس بہٕ اَتٮ۪ن بِہِتھ، اورٕ آو یہِ کِچن ماسٹر، دَپان چھُ، کیٛاہ مَلا، تُہۍ چھِو نہٕ کینٛہہ بوزناوانٕے۔ أمِس چھُ بِچارَس گنٛڈرس گوٚمُت اَندَر، ڈول ژوٚرُے پَہَن۔ اچھا، تَوَے چھُ پَتہ لوٚگمُت۔ بوزناو، تُہۍ ما گٔژھِو نالاج؟ دوٚپُن، نہ، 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 أسۍ چھِ پھینک پھینک۔ أمِس چھُنہٕ ڈونالڈ ڈَکَس پٮ۪ٹھ آر نیرانٕے ٲس منٛز۔ آر چھُ گژھان مٔشتٕے۔ اَکہِ دۄہ زَنان أمِس منٛز، مہراج، یہِ دیٖتو تُمبکھ نٲر یوٗرۍ۔ دوٚپُن، کیٛازِ؟ دوٚپمَس، بہٕ تہِ لایہِ ہا ژَنٛجہِ پوش۔ دوٚپُن، تہِ کیٛاہ؟ نہ، ژٕ کیٛاہ ٲسٕکھ گژھان؟ یِمَن چھُ وُنٛڈ ڈالان، دِیِو۔ پبلِکَس دوٚپ، مےٚ ٲس یہِ بہٕ وَنہٕ، مےٚ پَتہٕ وۄنۍ دیٖزیو کرٛکھ۔ تُج پبلِک، مےٚ دیُت کُنی کرٛکھ۔ ہیٚرِ والی پٮ۪ٹھَے رِکنہِ وَسان وٕگٕر بتو ہو۔ کیا بات۔ یعنی یِمن چھنہٕ ایکسپیکٹیشنٕے، یہِ چھُ زیوٗٹھ سیوٚد گوٚبُر، یہِ وَنہِ منٛز مارکس، ہُمہِ دِژ ہیٚرِ، ہتاے ترٛٹھے ژھٕنِوم، أمۍ سۭتۍ دیُتومے وٕگرٕ بتہٕ، اَوَے ہے دَپیومو، یہِ کھیٚیو گۄڈٕ بتہٕ۔ أمِس ٹھٔہری۔ گۄڈٕ بتہٕ۔ مےٚ دوٚپمَس، أمۍ اولہٕ وَن کیٛاہ ژوٗر کَرے، نیٚکۍ ژےٚ دِتِتھ کَم، اَتھ چھُنہٕ ترُسُے۔ أمۍ اولہٕ وَن کیٛاہ ژوٗر کَرے، نیٚکۍ ژےٚ دِتِتھ کَم، دٔنۍ تُج تہِ کَتھا نَدٕرۍ چُرمہٕ یارٕ وَلو ہو، ہیٚرِ والی پٮ۪ٹھَے ہیٚکہِ نہٕ وَسان وٕگرٕ بَتہٕ۔ پبلِکَس کیٛاہ؟ تِم چھِ کَران، وٕگرٕ بَتہٕ ہو، وٕگرٕ بَتہٕ ہو۔ وٕگرٕ بَتہٕ ہو۔ والی پٮ۪ٹھَے ہیٚکہِ نہٕ وَسان وٕگرٕ بَتہٕ ییٚمِس ہو۔ فِکرِ تَرِ، سُہ چھُ گَلان۔ مطلب، اَمہِ ٹیٖرِ کوٗتاہ لول بوٚرُے، دَنٛدَن ما گوٚے عذاب، دَنٛدَن ما گوٚے عذاب، دَنٛدَن ما گوٚے عذاب۔ زَسمَن تہِ نا بہٕ زیٖر کَرَے وٕگرٕ بَتو ہو، زَسمَن تہِ نا بہٕ زیٖر کَرَے وٕگرٕ بَتو ہو، وٕگرٕ بَتو ہو، وٕگرٕ بَتو ہو۔ یوٚدوَے ژےٚ میٛادَس سٮ۪ٹھ گژھی پانَے گژھی جۄلاب، یوٚدوَے ژےٚ میٛادَس سٮ۪ٹھ گژھی پانَے گژھی جۄلاب۔ وازَس بہٕ نو تقصیٖر لَدَے وٕگرٕ بَتو ہو، وازَس بہٕ نو تقصیٖر لَدَے وٕگرٕ بَتو۔ پبلِک چھِ دِوان کرٛٮ۪کھ، وٕگرٕ بَتو ہو، وٕگرٕ بَتو ہو۔ پَتہٕ کالہِ دِژیو اَمہٕ حکیٖمَن وٕگرٕ بَتہٕ تہٕ ہاکھ، سُہ اوس کٔہمہِ کٲش ٹایفایڈ لَدَس دِوان وٕگرٕ بَتہٕ تہٕ دٔگِتھ ہاکھ۔ پَتھ کالہِ دِژیو اَمہٕ حکیٖمَن وٕگرٕ بَتہٕ تہٕ ہاکھ، اَز لاگو زیٚنہِ ہٕنٛز مانٛڈ لَگے وٕگرٕ بَتو ہو، اَز لاگ زیٚنہِ ہٕنٛز مانٛڈ لَگے وٕگرٕ بَتو ہو، وٕگرٕ بَتو ہو، وٕگرٕ بَتو۔ غفلت مےٚ گٔیم اَتھٕ منٛز چھَجو بانہٕ ٹَٹجہِ پٮ۪ٹھ، بہٕ گوس اَتھ، کیٛاہ سا گوٚبریا، بَتہٕ کھٮ۪تھ چھُنہ آسان اَتھٕ صاف۔ ہے، تۄہہِ تٔروٕ پیٹہِ مےٚ سورُے، سورُے۔ غفلت مےٚ گٔیم اَتھٕ منٛز چھَجو بانہٕ ٹَٹجہِ پٮ۪ٹھ، پَتہٕ نیرو بانو لارٕ کَرے وٕگرٕ بَتو ہو، وٕگرٕ بَتو ہو۔ آسا پبلِک۔ اچھا، کٲنٛسہِ کٲنٛسہِ چھُ نصیٖب آسان۔ ایگزیکٹ 11 بجہِ رٲژ تُج مےٚ یہِ تُمبکھ نٲر۔ صُبحچَن 7 تام نان سٹاپ۔ اَتھ ایریاہَس منٛز ییٚتہِ کانٛہہ کٲشُر زانَن وول اوس، بَٹہٕ، مُسلمان، سِکھ، تِم سَمے سٲری۔ مٲنٛزِ راتھا گٔے تِمَن وٕگرٕ بَتَس سۭتۍ۔ کیا بات۔ سرسوتی گٔے یَلہٕ تہٕ گٔے یَلہٕ۔ گٔے یَلہٕ۔ اچھا، تُمبکھ نٲر یاد، تۄہہِ چھُو تُمبکھ نٲر کٲفی ایکسپرٹ۔ زٕے زٕے لٲنہٕ بوزناوو۔ ہاں، ہاں، پلیز، مہراج۔ بوٗزِو، راول پورِ۔ اَتھ چھُ وُنہِ ٹایم، مہراج، آپ بولتے رہیے۔ بوٗزِو، بوٗزِو، سسٹر ہِنٛدِ درٛے سٕنٛزِ کورِ چھُ خانٛدر۔ نیچرلی، مےٚ چھِ پۄپھ جِگر گُزریمُت، أمِس چھِ 15-20 دۄہ گٔمٕتۍ ٹوٹل۔ اچھا، پٮ۪ٹھٕ چھُ کران بٔلۍ کُنہِ جایہِ گژھان، یِمن گٮ۪وَن والٮ۪ن یُتھُے مےٚ کُن نظر پٮ۪وان چھِ، یِم چھِ کران ژھۄپہٕ۔ مےٚ تھٲو أڑۍ زٕ یِتھ کٔنۍ بۄن کُن۔ اَتہِ چھُ اکھ بوٚڑ بارٕ ڈانسر، کٔشیٖرِ ہُنٛد ناو ہٮ۪مہٕ نہٕ، فرسٹ کلاس ڈانس اوس کران، سُہ چھُ ڈانس کران۔ بیٛاکھ زوٚن چھِ، تٔمِس ٲس دۄہَے بٮ۪مٲرۍ، سُہ اوس باجَس کھۄر لگان، کھۄر سۭتۍ لگان۔ تٔمِس ووٚن ساے، تٔمِس دوٚپ، "ژےٚ ووٚنمَے، یہِ چھُ ساز، کھۄر گژھِ لاگٕنۍ۔" اچھا، ایکچُولی بہٕ ما وَنہٕ وۄنۍ کِہیٖنۍ، یہِ چھُ نَژان ڈانس کران لُکَن، یہِ چھُ یِمَن اَڑٮ۪ن تُجہِ کران، اَڑٮ۪ن، کٕہٕنۍ چھُنہٕ وۄتھان، یِمو ترٛوو نیٚنٛدٕر۔ مےٚ ووت سسٹرن ہیوٚر، دوٚپُن، "اَرجِگر مۄیہِ أمِس سۄرگٕے ٲسۍ۔" مےٚ توٚر فِکرِ، أمۍ ہیٚچ جلیبی بَناوٕنۍ۔ اینڈَس پٮ۪ٹھ واتہِ یہِ کَرِ برٛنٛد، توٚتُے واتہِ۔ مےٚ دوٚپ، "وۄنۍ وَن تہٕ وَنُن کیٛاہ چھُے؟" دوٚپُن، "بہٕ چھُس أکِس مُردَس وَدان، ییٚتہِ چھِ ییٖژ زِندٕ مُردٕ، دَپان اَرجِگر اوسا أزۍ مَرُن؟" مےٚ دوٚپُس، "ہے، یُس مےٚ وٕچھ تُمبکھ نٲر تُلِتھ، سُہ تھۄکہٕ ژھٕنہِ، ہے، کُس؟" مےٚ دوٚپ، "تۄہہِ کیٛاہ؟" دوٚپُن، "ژٕ تُل یہِ کَپَر، ژٕ ترٛاو پَتھر، وۄتھ، اَسہِ بوزناو کینٛژھا۔" بہٕ اوسُس، ہے، ہو، آداب، ہُہ، یہِ کوٚرمُت بَڑٕ، تۄہہِ چھُو سوٚن تھوٚمُت۔ مطلب، کٔرمَس تعریٖفٕے، کیٛازِ سُہ چھُ تعریٖف لاگٕنۍ۔ دوٚپُن، ہے، یہِ چھِ بے شعوٗر محفِل، مےٚ نہ لَگے۔ بے شعوٗر محفِل چھَنہٕ، ژےٚ تُلُتھ غلط بٲتھ۔ دوٚپُن، مےٚ کیٛاہ کوٚر؟ دوٚپُن، مےٚ دوٚپ، بَٹَس چھِ آز مٲنٛزِ راتھ، اَتہِ چھُ اَصٕل۔ ژےٚ لوگتھَس دۄہ کہِ میونُے مقبر سجاوَکھ، پانَے پَشتاوَکھ۔ وَن سا کیٛاہ؟ مٲنٛزِ رٲژ۔ دوٚپُن، یہِ چھُ اَصٕل، بہتریٖن بٲتھ، مگر یہِ چھُنہٕ یَتھ محفِلہِ خٲطرٕ کینٛہہ تہِ۔ وۄنۍ وٕچھ ژٕ یَتھ محفِلہِ کُس بٲتھ لَگہِ۔ ہے، یہِ چھُنہٕ آسان کانٛہہ تہِ وُزنٲوِتھ۔ اَتہِ چھِ زٕ ترٛےٚ کورِ، زٕ ترٛےٚ لٔڑکہٕ۔ مےٚ کٔر، مےٚ دِیِو تُمبکھ نٲر اَکھ۔ بہٕ بیوٗٹھُس منٛزَس گول کٔرِتھ۔ مےٚ اوس کٕہٕنۍ وُزنٲوِتھ، وٕچھِو تماشہٕ، مےٚ دِژ کُنی کرٛکھ۔ نتھ پیوٚو نالہِ پٮ۪ٹھ وِسکی چٮ۪تھ۔ نتھ پیوٚو نالہِ پٮ۪ٹھ وِسکی چٮ۪تھ۔ چندٕ منٛز نیوٗہَس تنخواہ رٮ۪تھ۔ ہونیو کوٚرہوس لٮ۪ونہ عام، گرٕ گرٕ گٔمٕژ وِسکی عام۔ ہونیو کوٚرہوس لٮ۪ونہ عام، گرٕ گرٕ گٔمٕژ وِسکی عام۔ ہَچھِ تھوٚر ٲسِس نۄشکہٕ دام، گرٕ گرٕ گٔمٕژ وِسکی۔ کاک ڈول یَنہٕ تَن وِسکی چٮ۪تھ۔ کاک ڈول یَنہٕ تَن وِسکی چٮ۪تھ۔ نژرا لوگُن کاکدِ ہٮ۪تھ۔ کَنہٕ تَل دوٚپنَس، ژٕ چےٚ دام، گرٕ گرٕ گٔمٕژ وِسکی۔ ہس، اَتہِ گٔے یِم سٲری تھوٚد ؤتھِتھ۔ پٮ۪ٹھَے بیٛاکھ بٲتھ۔ دۄہَے ژھانٛڈو نٔوۍ نٔوۍ ٹَر، أسۍ تہِ لاگو کمپیوٗٹر۔ أسۍ چھِ مٲہِر بجلی ژوٗر۔ أسۍ چھِ مٲہِر بجلی ژوٗر، کمپیوٗٹرس تہِ اَنو گیوٗر، دِنہِ دٲر مٕژرِ، أسۍ تہِ لاگو کمپیوٗٹر۔ اچھا، مٲنٛزِ راتھ چھِ دَمالہِ۔ ایٚکچُؤلی چھِ کیٛاہ دٔلیٖل، مٲنٛزِ راتھ کیٛاہ ٲس؟ مٲنٛزِ رٲژ ٲس آسان ٹیلنٹ ہنٹ۔ سورُے قبیٖلہٕ اوس سَمان، نۄشہِ، کورِ، پَتہٕ ٲسۍ أسۍ بَناوان گول۔ اچھا، اَتٮ۪ن ٲس انٹرٛسٹ، اَتہِ ٲسۍ جورِ تہِ بَنان۔ ہے، یہِ کَس سٕنٛز کوٗر گٔے، یہِ گٔے فلٲنۍ سٕنٛز۔ ہے، یہِ کَس سُنٛد لٔڑکہٕ؟ Exactly, exactly, exactly. کیٛاہ چھِ کَران؟ أسۍ چھِ اَنان گٮ۪وَن وول۔ 60,000، 70,000 دِتۍ تٔمِس۔ بِلکُل مہراج، بِلکُل۔ پَتہٕ چھِ سٲری نیران۔ نفر 15 چھِ آسان ٹول، تِم پرٛاران، یہِ کر کَتہِ تھوٚو أسۍ شۄنٛگو۔ مطلب، تٔمِس بِچٲرِس چھِ ییٚلہِ محفِلٕے ٲسٕس، تِم چھِ سون کلچر رُکٲوِتھ۔ أسۍ کیٛاہ عزت چھِ تِمن کران؟ It's extremely sorry. تیٚلہِ کیٛازِ اوٚنوُن؟ تۄہہِ وول نہٕ، اوٚنوُن کیٛازِ؟ اگر تۄہہِ اوٚنوُن، تۄہہِ درٛاوٕ، it's an insult. عزت دو اس کو۔ تہٕ یہِ اوس اَمہِ دۄہ، تہٕ مطلب، یِتھ کٔنۍ چھِ یہِ۔ وۄنۍ دَپیو بیٚیِس جایہِ، کِتھ کٔنۍ چھُکھ ژٕ بٲتھ بَناوان؟ بہٕ چھُس نہٕ بٲتھ پانہٕ بَناوان کینٛہہ۔ شالہٕ کٔدلہٕ چھُ أکِس رٕژ مالہِ خانٛدر۔ دوٚپمَس، ہے، اَکُے چیٖز کٔرۍ زِ، نومبر چھُ یہِ رٮ۪تھ، پنٛجے وانٛگن آسَن آمٕتۍ۔ تِمَے رٔنۍ زِ، یُتھُے وانٛگن ہَچہِ، اَصٕل، أمۍ ٲس کٔرمٕژ کٲم، وانٛگن ہَچہِ تھٲومٕژ کٲشرِ ہَچہِ۔ پٮ۪ٹھٕ چھُ نومبر، أمۍ توٚر تیٚلہِ ڈرٛجر تہٕ کٲلۍ تہٕ اَسا کۄسہٕ ترٛٹھ پیٚیہِ تَتھ۔ أسۍ چھِ کَران شالہٕ کاکا دٔدۍ ہا، دٔدۍ چیٖنی پھیر۔ مےٚ چھِ برونٛہہ کَنہِ بیٛاکھ نا ماس صٲب دوٚپُن، مطلب، میٛانہِ کٲنی پٮ۪ٹھ کھٔسِو، تِمَن اوس ذات ووٗنٛٹھ۔ مےٚ دوٚپمَس، ہے، مےٚ چھُنہٕ حرجہِ کانٛہہ، اوترٕ تہِ اگر تہِ کَن ووٗنٛٹہٕ شکل گژھِ، یہِ کٮ۪ن ووٗنٛٹہٕ شکل گژھِ، بہٕ چھُسے نہٕ ذِمہٕ وار کینٛہہ۔ اچھا، سَمو گٔے کٲم، وۄنۍ یِمو ترٛوو، وٕچھِو بٲتھ کِتھ کٔنۍ چھِ دَپان، یِم چھِنا وانٛگن ۂٹۍ، اَتھ چھُ وازَس سِوَن پھُکرٕ کَم۔ یہِ چھِ بَنیمٕژ اجگر سانٛپ۔ مےٚ اوس ییٚمِس رٕژٕ مالہِ کھارے بہٕ وانٛگن ۂٹۍ وٕنۍ نٔٹِس، یہِ بوٗز أمۍ سٕنٛزو کوریو۔ ہا، یِم چھِ مےٚ پوٗرٕ بِہِتھ تہٕ کمانڈَس منٛز، یُتھ نہٕ یہِ بولہِ کینٛہہ۔ یِمن چھِ سٲری، بہٕ ووٚتھُس، مےٚ سۭتۍ دِیِو سا تُمبکھ نٲر۔ ہے نہ نہ، بہٕ لایہِ لگاو پتہ پتہ پتہ، ووٚنُس نہ، کیٛازِ اَتہِ چھِ یِمن زام تہِ سارے۔ پبلِکس دوٚپُن، مےٚ دوٚپ، پتہٕ پتہٕ پٔکۍ تو۔ مےٚ زِ کُنی کرٛکھ، رٕژٕ مالہِ کٔرۍتو سۄرٕ مٲلۍ لَچہِ ہو، سۄرٕ مٲلۍ لَچہِ ہو، مٲنٛزِ رٲژ ترٛوونَس وانٛگَن ہَچہِ ہو، وانٛگَن ہَچہِ ہو۔ اَتہِ ؤسِتھ دوٚپُن، وۄنۍ کَتہِ دَوہے ژےٚ کِتھ گۄشتابہٕ؟ مےٚ دوٚپُس، تِکہِنٛدِ دارے ہٮ۪سہٕ اَژُ یارو، ہٮ۪سہٕ اَژُ یارو، ہٮ۪سہٕ اَژُ یارو، نار پھوٗک کاران تِکہِ ہٕنٛز کَچہِ ہو، وانٛگَن ہَچہِ ہو، وانٛگَن ہَچہِ ہو۔ تِکہِ آنٛگنَس منٛز لَرٕ شِٹھراوٮ۪کھ، لَرٕ شِٹھراوٮ۪کھ، لَرٕ شِٹھراوٮ۪کھ، وۄتھن یہِ ترٛاوٮ۪کھ ستہٕ رنٛجہِ زَچہِ ہو، وانٛگَن ہَچہِ ہو۔ مےٚ اوس وٕچھِو، اگر پریم صٲب تُہۍ ؤنِو، تیٚلہِ چھُ ٹھیٖک۔ شٲعرَس چھُ قٲیدٕ، یوٗت تٔمِس زیٖر دِیِو نا، أمِس گژھِ اکھ اکھ شعر ہُران، اکھ اکھ شعر ہُران، اکھ اکھ شعر۔ اچھا، بیٚیہِ چھِ یہِ، مہراج گژھِ وُزُم تہِ أنٛدرٕ یِتھ کٔنۍ۔ یہِ گژھِ وُزُم تہِ تَمہِ ساتہٕ أنٛدرٕ۔ اوترٕ چی دٔلیٖل بوزناوو۔ لاسٹ منتھ اوس مےٚ اَسہِ أکِس ٲشناوَس نیٚچوِس خانٛدر۔ اچھا، وۄنۍ چھِ خانٛدرَس منٛز یِمو کوٚر کٲم، اکھ دۄہ برونٛہہ دوٚپُکھ، ہے، أسۍ کَرو ستھ مٲنٛز۔ اَسا تہِ گوٚو ٹھیٖک۔ مہرازا تھوٚوُکھ منٛزَس، ماسہٕ آیہِ، وَنوُن ہُرا ترٛووہَس، کھۄر چھیٚلِہَس، مٲنٛز لگٲوہَس۔ اَتھ دوٚپُکھ پۄپھٕ جِگرِ، ژٕ کَر وٲر۔ پۄپھٕ جِگر ژاے وٲر کَرنہِ۔ اچھا، وَرِ چھُ اَکھ صِفت، اَتھ چھِ، تیٚلہِ ٲسۍ ترٛاوان چِچَر، وۄنۍ چھِ ترٛاوان ڈوٗنۍ گوجہِ، وۄنۍ چھِ ترٛاوان یہِ ژامَن۔ اَتھ گٔے کٲم، أمِس گوٚو مٔشتھٕے، مےٚ چھُ نوٗن ترٛوومُت۔ أمۍ تُل نوٗنہٕ چمچہٕ جورا ترٛٲونَس بیٚیہِ۔ اچھا، یہِ وَرٕ ہیٚکہِ نہٕ کٕہٕنۍ تہِ کھٮ۪تھ، یوٚتام نہٕ یہِ مہرِنۍ یا مہراز أمِس کھان، سُہ کَرِ گۄڈٕ ٹیسٹ، اَدٕ کھٮ۪مو یہِ۔ ییٚلہِ مےٚ گۄڈٕنیُکُے چمہٕ أمِس مہراز لالَس دیُتُکھ، أمِس گوٚو چونٛٹھ ژونٛگ ہیوٗ۔ مےٚ توٚر فِکرِ، یَتھ چھِ وَرِ کیٛاہ تام گڑبڑ۔ وۄنۍ أمِس مےٚ نِش وٲژ، مےٚ کھیوٚو چمچہٕ تہٕ اَتہِ گٔے مےٚ دٕنَن، کیٛازِ اَتھ چھُ نوٗنہٕ ژُکۍ۔ مےٚ دوٚپ، نہ، بٕے چھُس ہر جایہِ بدنام گژھان، بہٕ چھُس ٹانٛکہٕ بے ژھۄپہٕ کٔرِتھ۔ یہِ ما بدوہے یَتھ ہۄ درٛاے أنٛدرٕ کرٛژھ اَتھَس کیٛاہ ہٮ۪تھ۔ کرٛژھ درٛاے اَتھَس کیٛاہ ہٮ۪تھ، کیٛاہ اَتہِ وٕچھِنۍ یِم سٲری زٮ۪وٕ لَلوان۔ رَژھے ژایہِ اَندَر۔ مےٚ ژوٚل ٲسمان نیٖرِتھ۔ ہٲر لٔج کَتھَن تہٕ نوٗن گوٚو ژوٚر۔ لٲر لٔج کَتھَن تہٕ نوٗن گوٚو ژوٚل۔ یہِ بوٗز کٔمۍ تام۔ دوٚپُس، ہتا ہے، ییٚمۍ لیوٗکھ ہے نوٗنَس پٮ۪ٹھ کیٛاہ تام۔ یہِ آیہِ دَوان دَوان، دوٚپُن، تۄہہِ لیوٗکھوُ کیٛاہ تام۔ مےٚ دوٚپُس، بوز، یِتھۍ بٲتھ چھِ آسان اینٹرٹینمنٹ خٲطرٕ۔ یِم چھِنہٕ آسان رٕژ، یِم گوٚو رٔٹ، بہٕ ترٛاوَے کٲلۍکٮ۪تھ نیٹَس پٮ۪ٹھ، ژٕ تہِ کَر تَتھ بوزنہٕ۔ وٕچھ تو بٲتھ کیٛاہ بَنیو۔ بٲتھ بَنیو، مٲنٛز لٲجِکھ لالَس تہٕ سال اوس دوٚر۔ مٲنٛز لٲجِکھ لالَس تہٕ سال اوس دوٚر۔ ہٲر لٔج کَتھَن تہٕ نوٗن گوٚو ژوٚر۔ ژوٚر، کیا بات۔ تہٕ نوٗن گوٚو ژوٚر۔ مےٚ کَرے ژھۄپَے، بیٚیو واد کوٚر۔ مےٚ کَرے ژھۄپَے، بیٚیو واد کوٚر۔ دوٚپنَس، یَزمَن بٲیی، اَسہِ چھُ یہِ ہاٹھ، أسۍ چھِ سٲری نوٗنَس کاٹھ۔ یَزمَن بٲیی، اَسہِ چھُ یہِ ہاٹھ، أسۍ چھِ سٲری نوٗنَس کاٹھ۔ پریشر پِلو اَسہِ پھُتہٕ پھُتہٕ کوٚر، بلڈ پریشر پِلو، پریشر پِلو اَسہِ پھُتہٕ پھُتہٕ کوٚر۔ ہٲر لٔج کَتھَن تہٕ نوٗن گوٚو ژوٚر۔ مطلب، پَتہٕ گوسَس۔ تہٕ دوٚپُن، مہراز، تۄہہِ، تہٕ مےٚ ووٚنمَس، نَٹٮ۪ن کھوٚت یہِ نوٗن۔ یوٚتام یہِ بٲتھ زِندٕ چھُ، توٚتام روزِ چون ناو تہِ زِندٕ، بامبر مہٕ، ژٕ گٔیَکھ اَمہِ سۭتۍ مالا مال۔ تو یہِ چھِ سٲرٕے کہانی۔ تہٕ بہٕ وَنو تۄہہِ اَکھ چیٖز، مےٚ چھُ یِتھ کٔنۍ تۄہہِ آز مےٚ اِنٹروِو ہٮ۪وان چھُو نا، مےٚ چھُ ہارڈلی کٲنٛسہِ اِنٹروِو دیُتمُت، مےٚ چھُنہٕ خۄشی کران نہٕ یہِ۔ بہٕ چھُس، وۄنۍ دَپہٕ بہٕ، ژےٚ کیٛاہ حظ آکھ وۄنۍ یِتھ کٔنۍ نا یہِ نوٚن؟ بہٕ اوسُس نہٕ زٕہٕنۍ، نَتہٕ چھُ مےٚ 65 پٮ۪ٹھ شروٗع کوٚرمُت لیکھُن۔ بہٕ اوسُس، کٲنٛسہِ آسہِ ہے خانٛدر، تِمن اوسُس بہٕ رَٹان۔ اَتہِ اوس مےٚ مَزٕ یِوان تِمن خانٛدر واینَس۔ ییٚلہِ وۄنۍ کورونا گوٚو، تہٕ مےٚ وُچھ، لُکھ چھِ گرس منٛز بِہِتھ، یِم چھِ بِچٲرۍ سٲری پریشان، ویسے دُکھی۔ وَلہٕ، مےٚ ووت نِکہٕ، دوٚپُن، پاپا، ترٛٲیِو مہرا اکھ اکھ بٲتھ، ترٛٲیِو مہرا، لُکھ مہرا کرن اینجاے۔ ترٛوو مےٚ گۄڈٕنیُک ٹیوٚٹھ گُڑ۔ بوٗز؟ چلیو پتہٕ، پتہٕ چھُس بہٕ ترٛاوان، تہٕ یہِ چھُ لگ بگ بٲتھا 100 کھنٛڈ آسہِ گوٚمُت۔ وۄنۍ چھِ مےٚ کٔرمٕژ کٲم، مےٚ چھُ یوٗٹیوٗبَس پٮ۪ٹھ ترٛاوان، پتہٕ چھُس بہٕ ترٛاوان، مےٚ چھُ اکھ پیج بنوومُت بان کشمیٖری۔ سُہ چھُ مےٚ ترٛوومُت فیس بُکَس پٮ۪ٹھ، الگٕے پیج، تَتھ منٛز ترٛاوان۔ لُکھ چھِ اینجاے کران۔ میون مقصد چھُ کٲشِر زبان۔ بہٕ چھُس وٕنکیٚنَس لڑان صرف کٲشِر، نَتہٕ چھِ اَتھ گٔمٕژ، کیٛاہ چھِ اَتھ گوٚمُت حالت اَسہِ؟ اَسہِ چھُ گوٚمُت، ممی ترٛٹھ ہے، مجھ کو پاسی نہیں آتی، ہم اپنے ووٹوں میں آ گئے۔ دفتر لینگویج، یہِ کیٛاہ لینگویج؟ یہِ چھے کٲشُر، یہِ چھے اردو؟ ممی ترٛٹھ ہے، مجھ کو پاسی نہیں آتی، ہم اپنے ووٹوں میں آ گئے۔ ہاں؟ انگریز چھِ بولان، دپان چھِ، "ماے کوٹھو ٹیسٹیفائی سٹینڈنگ۔" تہِ کیٛاہ گوٚو؟ بہٕ چھُس تھوٚد ووٚتھُس، کوٹھِس ٹیٖس نیران۔ دپان چھِ، "وُڈ واٹر 3 ڈیز جنگل کٹ۔" ہے، تہِ کیٛاہ گوٚو؟ دوٚپُن، لٔکٕر چھِ آبٕے یٲژ، 3 دۄہ گٔے جنگلہٕ چھِ ژٔٹِتھ وٲجمٕژ۔ ہتا یہِ، دوٚپُن، اَدٕ ییٚمِس بوزُن اوس، تٔمۍ بوٗز۔ "Wood water 3 days jungle cut." So I have written, مطلب، پیتھاس چھُ، مےٚ چھُ سُہ تہِ لیوٗکھمُت۔ یِژھ انٹیوٗشن یی، یہِ چھُنہٕ زِ بہٕ وَنہٕ بہٕ ہسا لیکھٕ، نہ، I am sorry. یِژھ انٹیوٗشن یی، تیُتھ یی بٲتھ۔ یُس صوفی صٲبن گیومُت اوس بٲتھ، تِم ٲسۍ، صوفی صٲبن کم کم بٲتھ ٲسۍ بیٚیہِ گیٚمٕتۍ؟ تٔمۍ گیوٚو میون اَکُے بٲتھ۔ اچھا، اچھا۔ اَکُے بٲتھ۔ کُس سُہ یا وَتھ لگے؟ نہ، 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 یِہوٚے مہرا، یہِ گاش در کھٔٹِو تہٕ گۄفن تہِ کارن۔ اچھا، گاش در، گاش در۔ یہِ، اچھا، یُس نینا دی گیاو سُہ فارسی ٹایپ، تَتھ کیٛاہ ہسٹری چھِ؟ کِہیٖنۍ نہٕ، دوٚپُکھ ہے، مطلب، مےٚ لیوٗکھ بٲتھ، پتہٕ أنۍ سۄ گٮ۪ونہٕ خٲطرٕ۔ تہٕ نینا جی کیٛاہ چھُ وَنان؟ تٔمِس چھِ یہ نینا دی لکھ رہی ہے۔ مہراز، تٔمِس چھِ یہ نینا دی لکھ رہی ہے۔ مطلب، مےٚ تہِ چھُ تھوڑا پھیران نا، کیٛازِ پتہٕ گوٚو نا تھوڑا مُشکِل نیرُن تہٕ ادروایز اوس مےٚ راے بیٚیہِ گٮ۪وو یکجاہ۔ چلو، وۄنۍ یہِ آسہِ نصیٖبس منٛز تہِ۔ نہیں، ابھی تو گا سکتے ہیں۔ اچھا، اکھ انٹرسٹنگ کتھا ؤنِو تُہۍ اکہِ دۄہ، جو آپ کی نانی اوس تۄہہِ پینلٹی گٔمٕژ 3 لچھ، سُہ کیٛاہ اوس؟ نانی نہٕ، نانی نہٕ، نانی نہٕ، نانی نہٕ۔ یُس مطلب، زن آپ کی بوٗزِو، بوٗزِو، بہٕ بوزناو تۄہہِ قٕصہٕ۔ یۄس میٲنۍ نانۍ ٲس، گرِچ نانۍ، امراوتی دار ییٚمِس وَنان چھِ، تہٕ تٔمِس یُس مول اوس، تٔمِس وَنان دِلہٕ مندُل۔ اچھا۔ سُہ اوس تٔمِس مندُل، تِم چھِ ایکچُلی کول۔ مندُل ذات کیٛازِ پیٚیہِ؟ تٔمۍ ووٚن دربارس منٛز، یُس ہسا دربارس منٛز گیس پاس کرِ، مطلب ژوٗنٛٹھ ترٛاوِ، تٔمِس چھِ 3 لچھ رۄپیہِ مۄہرِ دِنۍ پینلٹی۔ اچھا۔ ژکہِ اوس تٔمِس وننہٕ آمُت، ہے یارٕ، چٲنۍ دیار چھِ سارنٕے بوزنہٕ یِوان، یُتھ نہٕ وۄنۍ ژٕ کُنہِ جایہِ چھاپہٕ پیٚیی۔ تٔمۍ ترٛٲو پانے دربارس منٛز ژوٗنٛٹھ تہٕ اَنٮ۪ن 3 لچھ سۄنہٕ مۄہرٕ تہٕ دِژٕن تٔمِس، نہ، یُس زن تتہِ سُہ پٹھان راج اوس، دوٚپنس، رَٹھ سا، یہِ گٔیے ژےٚ۔ تٔمۍ زَن ووٚنُس، دوٚپنَس، "بہٕ چھُس، میٛانہِ خٲطرٕ چھِ یِم ژٔنٛٹ دیار۔" ژٔنٛٹ بغٲر۔ پَتہٕ پیوٚو تِمَن ناو مندُل۔ تِمَن ناو مندُل۔ میٛٲنۍ نانۍ ٲس لیدر جیکٹ لگاوان، لیدر پینٹ لگاوان، گُرِس پٮ۪ٹھ نیران، تٔمِس اوس تلوار، ٲس دربار گژھان۔ وقت بدلیو، زمانہٕ بدلیو۔ مطلب، ویسے کٲشرِ چھِ زٲژ یِتھے کٔنۍ پیمژٕ۔ اگر وٕچھو نا، یِتھے کٔنۍ پیمژٕ سارے زٲژٕ ناو۔ بہٕ اوسُس ژھانٛڈان وۄنۍ بٲتھ اکھ، بہٕ اوسُس بٲتھ اکھ ژھانٛڈان، یِم چھِ 300 بٲتہٕ، یہِ چھُنہٕ مےٚ لبان کینٛہہ، وۄنۍ بوزناوٕ بہٕ زبٲنی۔ وٕچھِو کُس کیٛاہ۔ بوزنٲیِو۔ بٹنہِ زٕ آسہٕ، یِم آسہٕ دۄہے گنپت یار گژھان۔ تَتہِ ٲسۍ یِم شوناتھس پانہٕ لوٹا باوان، یہِ گٔے کتھا باتھا کرٕنۍ، ہُہ اوس بِچور تھاوان ژندُن گٔہِتھ، یِم ٲسۍ اَتہِ تُلان تہٕ لوٗٹہِ نیٚبٕرۍ کِنۍ لگاوان۔ پتہٕ ٲسۍ ہٮ۪وان مۄنٛجہِ یوٗر، کرٛالہٕ کھۄڈ نِش۔ حبہٕ کٔدلہٕ بیٚنہِ پٮ۪ٹھ ٲسۍ یِم کتھ کران۔ پٔتۍ کِنۍ ٲس گاو یِوان، سۄ ٲس یہِ مۄنٛجہِ یورٕ نِوان، یِم ٲسۍ کران ہُدِ، ہُدِ، ہُدِ تہٕ مگر کتھ پتہٕ گٔے، ہتے وۄنۍ کرو، پگاہے کرو فرصت سان کتھ۔ تہٕ درٛایے یِم۔ یِمو منٛز گٔے اکھ کٲم، اکھ روٗز جیٚمہِ، بیٛاکھ وٲژ بینگلور۔ اچھا، یۄس وۄنۍ بینگلور واجیٚنۍ چھِ، یہِ سمکھِ اَسہِ خانٛدرَس منٛز۔ یِم چھِ وَدان نالہٕ مٔتۍ کران، ہۄ چھِ أمِس پرٛژھان، "ہے صٲب ٹوٹھ کَتہِ؟ ہے اَسہِ ٲس ہمساے، ہے زوٗنہٕ چھے وارَے، یہِ چھِ أمِس سٲرٕے۔" ہۄ چھَس وَنان، "ترٛاوی وۄنۍ، ہے ترٛاوی۔" ہۄ چھَنہٕ، ہۄ چھِ أمِس، کیٛازِ ہُمِس چھِنہ کیوٗریوسِٹی۔ مےٚ دوٚپ، اگر بہٕ یِمَن بُتھِ روزٕ کھڑا، یِم کَرَن ژھۄپہٕ۔ بہتر چھُ بہٕ روزٕ تھَر کٔرِتھ، مگر بہٕ چھُس یِمَن بوزان، یِم چھِ وَدان تہِ، یِم چھِ اَکھ اَکھ سٮ۪نٹٮ۪نٕس وَنان، مےٚ چھُ اَکھ اَکھ لٲن بَنان۔ وٕچھ تو کیٛاہ چھُ۔ کیا بات۔ وٕچھِو کیٛاہ چھُ۔ Now, this is height of pathos. دَپان چھَس۔ اوٚش گوم وۄٹٕسۍ وۄنۍ۔ اوٚش گوم وۄٹٕسۍ، وۄٹٕسۍ گوٚو گژھُن کنورشن ٹُو سٹون۔ اوٚش گوم وۄٹٕسۍ وۄنۍ، متہٕ دِتہٕ زیٖر، ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ زخمن کھۄلُن گوم جگرس تیٖر، ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ یاد کتھ پوتھم بانن وۄنۍ، یاد کتھ پوتھم شالہٕ مٲر بال، یاد کتھ پوتھم شالہٕ مٲر بال۔ کھٮ۪لہٕ ؤترن پٮ۪ٹھ رنٛگہٕ رنٛگہٕ سال، کھٮ۪لہٕ ؤترن پٮ۪ٹھ رنٛگہٕ رنٛگہٕ سال۔ ڈلہ ولنہٕ چھا ہِلہِ تقصیٖر، ڈلہ ولنہٕ چھا ہِلہِ تقصیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ کتہِ وٕچھِ پھٔچمٕژ بادام وٲر، کتہِ وٕچھِ پھٔچمٕژ بادام وٲر۔ پالہٕ کہِ رس وۄزُم چھس ناچٲر، پالہٕ کہِ رس وۄزُم چھس ناچٲر۔ ضیافت چھم باسان کٲشِر بتہٕ ٹیٖر، ضیافت چھم باسان کٲشِر بتہٕ ٹیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ دپان چھَس، ہمساے باے چھم وُنہِ پٮ۪وان یاد، ہمساے باے چھم وُنہِ پٮ۪وان یاد۔ برجس پوشہِ وٲر گٔے برباد۔ زانہِ دَے کس ماجہِ ؤژھ شمشیٖر، زانہِ دَے کس ماجہِ ؤژھ شمشیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ دپان چھَس، سۄنہٕ مرگہِ سیٚنٛدِ ہُنٛد موج چھُم یاد، سۄنہٕ مرگہِ سیٚنٛدِ ہُنٛد موج چھُم یاد۔ کانٛگرِ جوشا تہٕ پھٮ۪رنٕچ لاد۔ تُلہٕ کترِس منٛز نستن چیٖر، تُلہٕ کترِس منٛز نستن چیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ دِوٕ کاو آسہِ یِوان آنٛگنس منٛز، دِوٕ کاو آسہِ یِوان آنٛگنس منٛز۔ تتہِ آسہِ ڈینشان پھُٹمُت کنز۔ کھالٕے کٲنٛسہِ روٗز سیرِ پٮ۪ٹھ سیٖر، کھالٕے کٲنٛسہِ روٗز سیرِ پٮ۪ٹھ سیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ دپان چھَس، کۭژاہ دٮ۪دٕ چھے وُنہِ پرٛاران، کۭژاہ دٮ۪دٕ چھے وُنہِ پرٛاران، مٲے دی ناتے گژھو لاران۔ أمۍ ارمانن کۭتۍ کٔرۍ گیٖر، أمۍ ارمانن کۭتۍ کٔرۍ گیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ استان تہٕ مندر تتہِ روٗدِم، استان تہٕ مندر تتہِ روٗدِم۔ بہٕ بنیس کۄسہٕ تام، أسۍ بنے کٕم۔ بہٕ بنیس کۄسہٕ تام، أسۍ بنے کٕم۔ دستگیٖر صٲبس تہِ نظرٕے پھیٖر، دستگیٖر صٲبس تہِ نظرٕے پھیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر۔ اپارِ چھُے وطن میون، یپارِ چھَس بہٕ، اپارِ چھُے وطن میون، یپارِ چھَس بہٕ۔ ترہتہٕ منٛزٕ چھُم پانٛژٲلۍ کوہ، ترہتہٕ منٛزٕ چھُم پانٛژٲلۍ کوہ۔ بان صٲبا وقتن کٔرنم پھیٖر، بانو وقتن کٔرنم پھیٖر، بان صٲبا وقتن کٔرنم پھیٖر۔ ویسہِ یے مٔشراو ٹوٹھ کشمیٖر، ویسہِ یے مٔشراو۔ اتھ گژھِ تھوڑا سا، گٔے مےٚ ہیوٚر بۄن سیٖکونسس منٛز ایگزیکٹ۔ نہیں، وہ تو باقی آپ کو یاد ہے، تو انہوں نے کمال ہی تھا، پوٗرٕ سیٖکونس میں ہوا۔ مےٚ دوٚپ، چلو، اتھ گوٚو تھُنے پٮ۪ٹھ نوٚو شروٗع کرُن۔ بالکل، مہاراج، فرسٹ کلاس۔ جاوید بھائی، ویلکم۔ یہ ہمارے سوپور سے جاوید جی ہیں، یہ کہیں ملے ہیں آپ کو جموں میں۔ آ، پتہ چھم، پتہ چھم۔ یس، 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 یس۔ آداب، آداب، جاوید صاحب بہت اچھے ہمارے ہیں۔ ابھی ہمارے سوپور سے کئی لوگ، طارق احمد شاہ صاحب، ہمارے بچپن کے متر، he was also there. Madhu Lata is there, Hira Lal ji, Manoj Mattu جی۔ جاوید بھائی ضرور آئیں گے۔ جاوید صٲب چھُ لیکھان سٲری کٲشِرۍ ییٖتو واپس۔ روزی جی۔ ییٚمہِ وِزِ رِزق تور کُن پھیرِ، تُہۍ ؤنۍتو مےٚ اکھ کتھ، 32 ؤرین اوسُس بہٕ احمد آبادس منٛز۔ مےٚ چھا پتہ مےٚ چھُ نویڈا یُن؟ مےٚ توٚر نہٕ فِکری، یہِ کِتھ کٔنۍ گوٚو۔ بہٕ ہٮ۪کہٕ نہٕ سوٗنٛچِتھ۔ وۄنۍ بوٗزِو میرا لاسٹ پٮ۪ٹھ پنٕنۍ کانٛہہ جو ہے بہت اچھی جو آپ کو لگتا ہے اپنی آپ، وُنِس تام سٲنۍ فرمٲیش چلان، تُہۍ لاسٹ پٮ۪ٹھ کرو کلوز تَمے سۭتۍ۔ کوئی ایک اچھی رچنا آپ کی۔ اگر ہیومرس ٹائپ آسہِ تیٚلہِ یی زیادَے پَہَن مَزٕ۔ وِمل کول جی، وِنود کول جی، نمسکار۔ ہاں جی، وِمل جی بھی واچ کر رہے ہیں آج۔ لگتا ہے راجیو نے پکڑ کے لایا۔ گۄڈٕ بوزناو بہٕ تۄہہِ یِم لٲنہٕ زٕ ترٛےٚ، یِم مےٚ پننِس پانَس پٮ۪ٹھ چھِ لیچھمٕژ۔ دَپان چھَس، زمانہٕ چوتھس بادام ٹیٚٹھۍ ٹیٚٹھۍ، کیٛاہ میانہِ وِزِ گوٚو سٔدٕر تہِ خٲلی، یُسُے بنووُم مےٚ پانہٕ ساقی، تٔمی تٔمی کوٚر مےٚ جامہٕ خٲلی، تٔمی تٔمی کوٚر مےٚ جامہٕ خٲلی۔ دَپان چھَس، اَتھ دِمہٕ بہٕ، کیٛازِ یِم چھِ واریاہ، وۄنۍ دِمہٕ بہٕ لیوٚکھُے یوت۔ دَپان چھَس، کاوٕ گاٹٕلۍ بانہٕ صٲبو، کاوٕ گاٹٕلۍ بانہٕ صٲبو، ترُکۍ تگی نا ژےٚ پرزناوٕنۍ، ترُکۍ تگی نا ژےٚ پرزناوٕنۍ۔ بہت اچھے۔ نٕے زٲنۍ زانہِ بُمسِنٕے ٲس زانہِ ستتِس، بُمسِنٕے ٲس زانہِ ست، ییٚمِس دِگو سۭتۍ کران چھُ عٲلی۔ زمانہٕ چوتھس بادام ٹیٚٹھۍ ٹیٚٹھۍ، کیٛاہ میانہِ وِزِ گوٚو سٔدٕر تہِ خٲلی، یُسُے بنووُم مےٚ پانہٕ ساقی، تٔمی تٔمی کوٚر مےٚ جامہٕ خٲلی، تٔمی تٔمی کوٚر مےٚ جامہٕ خٲلی۔ مطلب، مےٚ چھُ لیوٗکھمُت پیتھوس تہِ، مےٚ چھُ لیوٗکھمُت ہیوٗمر تہِ، بہٕ چھُس نہٕ وَنان یہ جی ہاسیہ کوی ہے، مےٚ چھُ اَسُن یِوان۔ پویِٹ میٖنز پویِٹ۔ مےٚ اوس نہٕ ووٚنمُت تَوَے کِنۍ تۄہہِ ہاسیہ کوی۔ بہٕ چھُس أکِس خانٛدرَس گوٚمُت، اَتہِ چھِ لٔڑکی اَکھ نہایت خوٗبصوٗرت۔ أمِس پَتہٕ پَتہٕ چھُ لٔڑکہٕ۔ یُتھُے یہِ لٔڑکہٕ نزدیٖک یِوان چھُ، یہِ چھُ پھیران پَتہٕ دَپان، "پاگل۔" اچھا، لٔڑکہٕ چھُنہٕ یِوان، تیٚلہِ چھِ پَتہٕ دِوان، یہِ کیٛاہ چھُ؟ ہے، مےٚ دوٚپمَس، عجیٖب کَتھ چھِ۔ مےٚ دوٚپمَس، "تَلہ یوٗرۍ یہِ، بِہِو تٔمِس۔" أمۍ دوٚپ، "تَلہٕ ژٕ تہِ یوٗرۍ۔" اچھا، پٮ۪ٹھٕ چھُ ییٚتٮ۪ن بہٕ بیٚہمہٕ نا، یِم لُکَن تَران فِکرِ مجمہٕ لوٚگ۔ آمٕتۍ بٲژ سٕنٛدۍ پٲٹھۍ نا، یہِ وایہِ ڈابَر مجمہٕ۔ بہٕ ووتُس أمۍ لٔڑکی کُن، دوٚپمَس، "خود عاشقوں کی ہستی سے نفرت رہی ہو جس کو، خود عاشقوں کی ہستی سے نفرت رہی ہو جس کو، کس منہ سے عاشقی کا دامن پکڑ کے بیٹھے، پروانے کی نظر کو پاگل کہا ہو جس نے، کیا حق ہے بھان اس کو خود شمع بن کے بیٹھے؟" ژٕ چھکھ شمع، کیا بات۔ پکھٕ زالنہِ یِوان، ژٕ چھَس وَنان پاگل، یہِ ؤژھ تو ژٕ۔ بیٚیِس محفِلہِ منٛز یِتھَے کٔنۍ، اَتہِ چھِ لٔڑکی، أمِس چھِ أچھ فسٹ کلاس۔ بہٕ ووٚنُس أمِس، "ہے، یہِ کۄس اَکھ؟" دوٚپُن، "یہِ چھِ میٛانہِ سِسٹَرِ ہٕنٛز وٮ۪س۔" مےٚ دوٚپ، "ژٕ وَن ایجوکیشن۔" دوٚپُن، "یہِ چھِ کران PhD in maths." مےٚ دوٚپمَس، "ویری گُڈ، یہِ چھُ برابر، لیول چھِ برابر۔" یہِ گوٚو، دوٚپنَس، "ہے شٲعر،" یہِ آیہِ مےٚ دوٚپُن، "شاعر صاحب،" مےٚ ووٚنُس، "ہے، ژےٚ چھُے نہٕ کٲنٛسہِ ووٚنمُت، آپ کی آنکھیں بہت سندر ہے؟" دوٚپُن، "ایسے نہیں، شاعری کے انداز میں کہی ہے۔" وَنان، دوٚپُن، آ۔ دوٚپمَس، "گستاخ بن گیا ہوں، ادب سکھائیے۔ بے تاب ہو گیا تو صابر بنائیے۔ کس نے کہا ہے آپ سے خنجر سے کام لے، ایک بار ہنس کے مجھ سے نظریں ملائیے۔" یہِ چھِ کران واہ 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 چھِ کران۔ مےٚ ہیوٗ اِنسان بولہِ یِتھ کٔنۍ، دوٚپُن، بہٕ کیٛاہ، مےٚ دِ جواب۔ دوٚپ، مےٚ کَتہِ، مےٚ بٕے دِمہٕ چانہِ طرفہٕ۔ مےٚ ووٚنُس، "بے شرم ہو کے یوں نہ باتیں بنائیے، جائیے اب اسی سے آنکھیں لڑائیے۔" یۄس گرِ چھے۔ "جائیے اب اسی سے آنکھیں لڑائیے، ہوں دلہن میں غیر کی اتنا رہے حواس، میری سنو تو مسٹر جہنم میں جائیے۔" دَپان، ہاے ہاے ہاے، تۄہہِ ووٚن جواب آسان۔ وۄنۍ ووٚنوُ تۄہہِ نیران نیران وَن سا کینٛژھا۔ احمد آباد چھُ سٮ۪ٹھاہ گرم جاے۔ It is early 90s۔ بہٕ آس سُلی پہن واپس۔ جوٗنُک رٮ۪تھ چھُ۔ بہٕ چھُس وۄنۍ رایل ڈرٛٮ۪سہِ منٛز، مےٚ چھُ اَژُن باتھ روٗم۔ دوٗرِ چھُ ٹی وی یَس پٮ۪ٹھ چلان، آسان ٹِک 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 کران۔ مےٚ دوٚپ، "ہے، ترٛاو 2 مِنٹ ٹھٔہر۔" یہِ رُکیو، اَتہِ چھُ کیٛاہ تام چینل وی۔ اَتہِ چھُ نفرا اکھ، أمِس چھِ سٲرسٕے کلس ژٮ۪پہٕ ہٮ۪تھ۔ یہِ چھُ نَرِ کِنۍ لَوان، یی، ٲخٕر اَتھ چھِ لایٹ وَنو نا، یہِ کیٛاہ چھُ بولان؟ توٚر پھِر ٲخٕر دوٚپُکھ، ہسا یہِ ہسا اوس اپاچی اِنڈین، یہِ اوس ریپ۔ Apache Indian. Rape اوس۔ وۄنۍ ہسا چھُ بیٛاکھ اِنڈین، یہِ چھُ بابا سہگل، یہِ چھُ کران ساڈی کُڑی تھاڈی کُڑی، چنگی کُڑی ماڑی کُڑی۔ ییٚتٮ۪ن أمِس گیپ زیادٕ پَکان تیز تیز، ییٚتٮ۪ن تَتہِ بہٕ وَنہٕ، ہے، تَتھ ژھٕن بَلاے یَتھ کَران، کَڈی کُڑی تھاڈی کُڑی، کَر بنٛد۔ دوٚپُن، بابا، آز چھُنہٕ تُہُنٛد لٲل نام بوزان کٕہٕنۍ، آز چھِ ریپ بوزان۔ مےٚ دوٚپُس، اَدٕ یی چھا؟ اپاچی چھا لیوٚکھمُت؟ بہٕ تہِ لیکھٕ۔ وۄنۍ چھُس بہٕ کران نَرٮ۪ن زنٛگَن یی، یی۔ ہۄ چھِ ڈیکہٕ بٔڑ تَلان کیٛاہ تام۔ یہِ بیٚیہِ ہا کیٛاہ گوٚو، تۄہہِ چھا رٕژرٕے؟ مےٚ دوٚپُس، بِلکُل رٕژر، بِلکُل اَصٕل۔ بہٕ چھُس تیُتھ بوٚتھ لیکھان۔ ژٕ گژھان۔ ہاں؟ مےٚ کۄس آیہِ بُتھِ وۄنۍ؟ آیہِ نا زنان؟ مےٚ کوٚر اَتی پٮ۪ٹھ شروٗع۔ دوٚپمَس، ہَتہٕ ہٲنٛۍ کھٮ۪تہٕ کینٛژھا۔ ہَتہٕ ہٲنٛۍ کھٮ۪تہٕ کینٛژھا، ژےٚ تہٕ گَرَس کٲم۔ آمٕژ کۄکٕر گٔیی پٔتۍ۔ آمٕژ کۄکٕر گٔیی پٔتۍ، ٹھوٗلہٕ کٔنۍ ترٛٲونَے موم بٔتۍ۔ ٹھوٗلہٕ کٔنۍ ترٛٲونَے موم بٔتۍ۔ کُری دوٚپمَے نوٚشی بوز، مَستَس شوٗبان وۄزُل روز۔ کاکٕنۍ کران چھَکھ۔ کاکٕنۍ کران چھَکھ، کاکٕنۍ کھٮ۪وان چھَکھ۔ تیٖر گٔے پٔتۍ، اوٗنٛچھی أتھۍ۔ تیٖر گٔے پٔتۍ، اوٗنٛچھی أتھۍ۔ دَپان چھِس، لَلَے ترٛٹھَے تاوَن ہے، نِکہٕ بَٹَس کھیٖنہِ ہے۔ لَلَے ترٛٹھَے تاوَن ہے، نِکہٕ بَٹَس کھیٖنہِ۔ دَپان چھِس، کُترو کُترو، گُجرٲتۍ ہوٗن۔ ڈاگی ڈاگی، انگریز ہوٗن۔ توے توے، پنجٲبۍ ہوٗن۔ کوٗچ کوٗچ، کٲشُر ہوٗن۔ أڑجہِ ژٔپۍ ژٔپۍ، مُشتَن ہیوٗ بَنیومُت۔ کیٛاہ بات۔ آیَس 6 رٮ۪تۍ پیٛایَس۔ آیَس نہٕ آیَس 6 رٮ۪تۍ پیٛایَس، 3 رٮ۪تھ ژھٕنمَس کیٛاہ فٲیدٕ؟ 3 رٮ۪تھ ژھٕنمَس ڈِسکاوُنٛٹ۔ آیَس نہٕ آیَس 6 رٮ۪تۍ پیٛایَس، 3 رٮ۪تھ ژھٕنمَس کیٛاہ فٲیدٕ؟ وٕچھتو لوٗکو شرم دَدرا، توتہِ چھُم کران شکایت۔ دوٚپمَس حظ، بان صٲبو، بان صٲبو، گُجرات وول کران گوٚژھُے کیم چھو۔ اَٹَس کھٔژٕے باکھٕر، کران گوٚژھُس ژاکھٕر۔ کٔچی چھِ ژھانٛڈان، زیان چھُ کانٛہہ مانٛڈان۔ Acceleration of moving stanza came to stand still. Acceleration of moving stanza came to stand still. تہِ کیٛاہ گوٚو؟ ییٚلہِ لٔڑکَن لیوٗکھ پیپرَس پٮ۪ٹھ، ماسٹر دوریو گوٚو بِسکوٗ صٲبَس۔ سُہ دوٚپنَس، ہے، أمِس چھُنہٕ پَرُن، سُہ تَلہٕ یوٗرۍ اَنُن۔ دوٚپنَس، یہِ گوٚو definition of full stop. Acceleration of moving stanza came to stand still. دوٚیِم لٲن چھَنَس لیٖچھمٕژ ٹارڈینیس آف لوکوموشن۔ دوٚپ، تہِ کیٛاہ؟ دوٚپُن، سُہ گوٚو سلو۔ یہِ چھُ ڈیفِنِشن لیکھان یِمَن چیٖزَن۔ یہِ اوس، یہِ اوٚن اَتھ تھوٚومُت ناو اپاچی کشمیٖری۔ مطلب، کمانگر پوریُک گگر گوٗر، ژامنہِ باپتھ مشہوٗر۔ بوٗز، ییٚلہِ نہٕ کُنہِ تِلہٕ کرٛاے نِلہٕ بُسر، افسوٗس تھپُلۍ ہُتھ۔ وٕچھِو، اَتھ کیٛاہ ریپَس منٛز چھُ، تۄہہِ چھُ نان سٹاپ بولان گژھُن، یہِ تۄہہِ خۄش کرِ۔ صرف تۄہہِ چھےٚ اکھ زنٛگ تہٕ اکھ نہٕ، وَجہِ لَب چھُنہ آسان پارکِنسن، اَلہٕ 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 گژھِ کران روزُن۔ تَتھ چھِ وَنان rap song. I have written Apache Kashmiri چھُ 17 18 سینٹینسز۔ کیا بات۔ یۄس زَن یہِ سٲرٕے جرنی چھِ، یہِ چھِ وُنہِ تہِ چلان۔ اَتھ منٛز چھُ صوٗفیانہٕ تہِ، اَتھ منٛز چھِ غزل تہِ، اَتھ منٛز چھِ گیٖت تہِ، اَتھ چھِ تُمبکھ نٲر تہِ، تہٕ یہِ روزِ چالوٗ۔ یہِ روزِ چالوٗ یوٚتام مےٚ چھِ۔ اچھا، میون رِکویسٹ چھُ وۄنۍ اینڈَس پٮ۪ٹھ سارنٕے، پنٛنٮ۪ن شُرٮ۪ن دٔپۍتو کٲشُر کَرُن۔ ییٚلہِ تُہۍ لینٛگویج زِندٕ تھٲیِو، تیٚلی چھُو تۄہہِ، أسۍ چھِ میں جی کشمیری ہوں، کُس ہو کشمیری؟ کیٛاہ؟ سیوٚد چھُے نہٕ تَگان کٲشُر۔ بہٕ چھُس پَران بٲتھ، وۄتھ لَگے بَلاے تھٔچمٕژ آسہٕ۔ اَتھ منٛز چھُ سینٹینس، پھورٮ۪ن تَملے نفر کۭتۍ، ژےٚ یہِ تھٲے مےٚ ڈیٚمنٮ۪ن سۭتۍ۔ اَتھ چھے مَزٕ بَلاے تھٔچمٕژ آسہٕ۔ یہِ چھِ میڈم اکھ ٹرانسلیشن کران وۄنۍ گُجرٲتۍ بارے منٛز۔ بہٕ رُکیوس۔ مےٚ دوٚپُس، مہراہ، اَکٕے مہربٲنی کٔرۍزیو، یُتھ نہٕ ڈیٚمنہِ ہُنٛد ٹرانسلیشن کرکھ، یِم ژھٕنن پانس شوٹس تھۄکہٕ، دَپان، باٹلی چھےٚ کَٹہٕ سۭتۍ اوجنی تہِ کھٮ۪وان، ہے گوٚو وٕچھ۔ مےٚ دوٚپُس، ییٚلہِ پرٛژھی کیٛاہ گوٚو؟ یہِ گوٚو سوٗکھے بینگن۔ دٔپۍ ڈیٚمِنۍ گٔے سوٗکھے بینگن۔ یہِ ؤنۍ زِ نہٕ کینٛہہ۔ مگر شرارت کھوٚتُم مےٚ، ژٕ کرکھا ٹرانسلیشن؟ بہٕ کرناوَتھ وُنۍ۔ مےٚ دوٚپمَس، ہے، دِیِو سا مےٚ چاے۔ مےٚ تُل قلم أتی بِہتھٕے بِہتھٕے۔ دوٚپمَس، تۄہہِ چھُنا مہراہ ٹرانسلیشن کَرُن؟ کٔرِو ٹرانسلیشن، بوزنٲیِو گُجرٲتۍ پٲٹھۍ۔ دوٚپمَس، لوسے گوٚبرا تھَنہِ پیوٚو مَنٛدِنٮ۪ن، یزمَن بٲیی ترجم کر۔ پرٛژھمَکھ کٲجِس آیم کالچن، یزمَن بٲیی ترجم کر۔ اکبر کٔژِم بادشاہ اوس؟ دَپان، اگر وۄنۍ کتنواں بادشاہ، مےٚ کتنواں کیٛاہ گوٚو؟ ژےٚ چھُنا ٹرانسلیشن کَرُن؟ اکبر کٔژِم بادشاہ اوس، کتھ منٛز کر ہتہٕ لۄتہِ ہم بوس؟ دَپان، سُبھاش چندر بوس، أمِس نہ لگے۔ یہِ چھُ کٲشرٮ۪ن زنانن بوس آسان۔ ییٚلہِ تِم کتھٕ کران، یہِ چھُ بوس آسان۔ یہِ اوس زٲمٕنۍ، زٲمنی، زامتٕرِ دیگ، یہِ چھِ کران ننند کی، ننند کا نام، أمِس کر تہٕ گردان، ننند کی، ننند کا، ننند کا۔ أتی کِہیٖنۍ تہٕ دوٚپُن، یہِ کُس کٲشُر؟ مےٚ دوٚپُس، یہِ گوٚو سُہ کٲشُر یُس أسۍ تَتہِ کٔشیٖرِ بولان ٲسۍ۔ ژٕ چھَکھ وۄنۍ یور آمٕژ، ژےٚ چھُے گوٚمُت حبہٕ کٔدلٕکۍ ہاکہٕ نوٚو مٔشِتھ۔ بوٗزتھٕ؟ ییٚلہِ ژٕ دُبارٕ تِم کھٮ۪کھ نا کاوڈٲرۍ ہاکھ، ژےٚ پیٚیی کٲشُر پانے یاد۔ جناب، بہٕ چھُس سارنٕے ہُنٛد مشکوٗر۔ بوزان، مگر بُجرس منٛز چھُس بہٕ اورُک یورُک وٕچاپھ تہِ بوزان، بولان۔ مزہ، مزہ، مزہ۔ تَتھ گژھِ معٲفی دِنۍ۔ باقی سارنٕے آداب، نمسکار، ست سری اکال۔ بوٗزوٕ؟ اور زور تمہارا۔ حسن مہاراج، وٕنکیٚس کافی لوگ ابھی بھی جڑے ہیں، more than 50 people are still there with us. So Bansi Razdan ji is there. بنسی رازدان صاحب بھی دیکھ رہے ہیں، ہریش پنڈت، طارق شاہ صاحب، انیل کول، انیل کول۔ اَڑٮ۪ن چھِ پتہ کٔشیٖرِ منٛز چنگاری صاحب ہمارے، انیل کول چنگاری جی۔ تِہنٛدِ خٲطرٕ وَنہٕ بہٕ، تِمن چھِ پتہ that I cannot feel their pain. وۄنۍ گوٚو بہٕ چھُس نہٕ وَنان کینٛہہ۔ زٕ لٲنہٕ بوزناوو۔ دَپان ٹاس گوٚو کَتہِ تام، دَپان ٹاس گوٚو کَتہِ تام، ژَمے شُرۍ تھر ووٚژھ گُرٮ۪ن۔ جوان کھٔٹِتھ روٗدۍ اَسی ما رٔٹِتھ، یِہوٚے چھےٚ آزٲدی۔ زَنہِ گٔے رُسوا، گاڈ جار ژھیٚپہِ بیوٗٹھ تہٕ بے گۄناہ پھَہہِ لٔگۍ۔ کانگریس ییٖتن یا نیشنل، مےٚ روٗد بَتَس پٮ۪ٹھ سُے ہاکنہٕ۔ سِکھ چھُس مُسلمان، یارا بخٕش تم، بہٕ چھُس اِنسان۔ یارا بخٕش تم، بہٕ چھُس اِنسان۔ مطلب، یہِ پویِنٹ وَنہٕ بہٕ برونٛہہ پَہَن، کیٛازِ وُنہِ چھُنہٕ یِمَن تَران فِکرِ اَسہِ کیٛاہ گوٚو۔ سٲنۍ لینٛگویج گٔے، اَسہِ یِم موٗل ٲسۍ، موٗل چھِم تٔتۍ تھَے لنٛجہِ وہراوٮ۪م، ژھاران وَتہِ وَتہِ نِشاطُک واو۔ وۄنۍ کوتاہ بولہٕ، وۄنۍ چھِ 300 پویمہٕ چھِ، بیٚیہِ کُنہِ ساتہٕ سَمکھو، بیٚیہِ بوزناوو، بٹ I feel بالکل، بیٚیہِ کُنہِ ساتہٕ سَمکھو۔ بہت آنند مارا آپ، ارزو ارزو مارا، بہت ہی اچھا لگا۔ پھر دوبارہ بلائیں گے آپ کو، کیونکہ ابھی تو ہمارے ٹائمٕچ پابندی چھِ۔ مےٚ چھُ پگاہ نیرُن جوٚم، مےٚ چھُ تَتہِ ہَش ماجہِ نا شَڈموس، so we have to attend that function جیٚمِس منٛز، مےٚ چھُ تور واتُن۔ باقی بیٚیہِ اَکہِ لَٹہِ سارنٕے شُکریہ زِ تۄہہِ کھوٚتوٕ میون کٲشُر پسنٛد۔ بوٗزوٕ؟ آنند مارا آنند۔ یِہوٚے یوت مت کٔرۍتو، یہِ مت کٔرۍتو، میں نے تتا بتا اَڑٕ برٛوکو ہاکھ کھایا۔ بوٗزوٕ، میں نے تیرے مرنا تیرا بڑا لول آیا، سوما کھایا، ناتھا کھایا، پرٛتھ کھایا، تم بھی کھایا، پھر یہِ چھا تۄہہِ لیوٗکھمُت؟ یہِ چھا تۄہہِ لیوٗکھمُت؟ ارے کیا بات، یہ بھی تو بہت مشہور تھا۔ میں نے اَڑٕ برٛوکو تتا بتا ہاکھ کھایا۔ ارے کیا بات۔ گریس آف گاڈ، میٲنۍ 99% بٲتھ چھِ لُکن زِٹھۍ پٲٹھۍ۔ And they are enjoying it. میں نے تتا بتا اَڑٕ برٛوکو ہاکھ کھایا۔ تیرے مرنا تیرا بڑا، نٲلۍ تیری ساڑی میں گدی گدی ہے، واہ واہ تیری ساڑی میں گدی گدی ہے۔ مطلب یہِ اتھ منٛز ووٚن تٔمۍ سوما کھایا، ہسا شُرۍ، تٔمِس چھُ وَنُن شُرٮ۪و کھوٚت، سوما کھایا، ناتھا کھایا، پرٛتھ کھایا، تم بھی کھایا، پھر میں نے بت کھایا۔ مرژٕوانٛگنُک اگر مجھ کو ہوش آیا۔ ہتا یار ہے کٲشُر، یا وَن کٲشُر یا کر اردو۔ ییٚلہِ ژٕ کٲشُر کران چھکھ، کر پوٗرٕ کٲشُر۔ چلو مہراج، شُکریہ سارنٕے بوزن والٮ۪ن۔ ارزو، ارزو، دیکھیے، جاتے جاتے ایک اور آپ کی رچنا سننے کو ملی۔ ارزو مہراج، نمسکار، نمسکار۔ Thank you Maharaj, thank you. Thank you مہراج۔ بان صاحب، بہت ہی آنند آیا۔ کہ بان صاحب کے میں کافی ٹائم گوٚو، میں ان کے پیچھے بہت لگا ہوا تھا کہ ایک بار آئیے۔ کچھ کسی ٹائم وقت کی مجبوری ہوتی، کسی ٹائم کچھ ہوتا، مگر I am once again thankful to بان صاحب کہ ہمارے اس پروگرام ایک ملاقات یادوں کے ورق سے بہت سارے ایسے ورق ہیں جو انہوں نے آج ہمیں دکھائے، سنائے اور خود اپنی زبان سے بولے۔ سو اگلی بار پھر ملیں گے، ہوپ فلی ہم فرسٹ ویک آف جو اگلا سال ہے، نیا سال ہے، اس کے ساتھ ساتھ ہی میں آپ لوگوں کو نئے سال کی ہاردک شبھ کامنائیں۔ آپ کا نیا سال بہت ہی اچھا رہے اور یہ کووڈ سے ہمارا پیچھا چھوٹ جائے، یہ سب سے بڑی پرارتھنا ہے۔ اور آپ لوگ سکھی رہو، خوش رہو۔ تو اگلے سال میں ملیں گے بہت ہی مشہور کشمیری گائک، آج ہی میں اناؤنس کروں، گلزار گنائی صاحب کے ساتھ۔ تو اگلی فرائیڈے کو ملیں گے، ہوپ فلی 6th۔ تو دوبارہ اس یادوں کے ورق سے آپ لوگوں سے ہم ملاقات کریں گے۔ تب تک کے لیے اجازت دیجیے۔ نمسکار۔ ارزو سارنٕے۔